العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمطيعين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيد الأولين والآخرين، سيدنا ومولانا أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين المنتجبين، لا سيما بقية الله في الأرضين، روحي وأرواح العالمين له الفداء، ولعنة الدائمة على أعدائهم أجمعين من قيام يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال أبو عبد الله الحسين عليه الصلاة والسلام: مثلي لا يبايع مثله. صلوات بر محمد و آل۔ پروردگار سُنٛد بے پناہ حمد و ثنا اور بے انتہا درود و سلام ٲسِن تٕہنٛدٮ۪ن پاکیزٕ مخلوقاتن پٮ۪ٹھ، یِہنٛدِ وجوٗد سۭتۍ یہِ کائنات منور کٔرٕن، یِہنٛدِ وجوٗد سۭتۍ اموات، اسلاف، گُذشتگان، بالخصوص حاضرین، ناظرین، یِم بستی ہٕنٛدۍ صاحب نظر اور حاضرین ہٕنٛدۍ اموات کرو غریق رحمت، تازٕ مرحومین کرو غریق رحمت، شفاعت اہل بیت کروکھ نصیب، شفاعت حضرت زہرا کروکھ نصیب۔ پروردگارا، ظلم ظالم کر فنا، بالخصوص امریکائی جنایتکار اسرائیل غاصب کرو نیست و نابود۔ پروردگارا، منافقین یِم نہٕ قابل ہدایت چھِ، تِم تہِ کرُکھ رسوا۔ پروردگارا، شفیع پنجتنی پاک سٲنِس نائب امامس سان آقا مجتبیٰ خامنائی حفظہ اللہ، تمام مراجع کرام، اساتذہ کرام، مومنین ہُنٛد سایہِ تھاو اَسہِ پٮ۪ٹھ محفوظ۔ پروردگارا، تِم کرُکھ پیروز و کامیاب، جبہہ مقاومتس کر کامیابی عطا، جبہہ مقاومتس کر نصرت عطا، سٲنِس امام سٕنٛدِس ظہوٗرس منٛز کر تعجیل، اَسہِ کر تٕہنٛدٮ۪ن اعوان و انصارن منٛز شمار۔ پروردگارا، حج بیت اللہ کر نصیب، زیارت کربلا کر نصیب، زیارت اربعین کر نصیب، شفاعت امیر المومنین کر نصیب۔ بر محمد و آل محمد صلوات۔ محمد و آل محمد۔ کربلا یُس زن سانہِ خٲطرٕ اور بلکہ تمام کائنات خٲطرٕ عظیم اکھ درسگاہ چھِ، اکھ سُہ الہام چھُ، اکھ سۄ گائیڈ لائن چھِ، ییٚمہِ ذٔریعہٕ انسان زندگی ہُنٛد طرز تہِ چھُ ہیٚچھان، زندگی ہٕنٛدۍ داو پیچ اور زندگی منٛز یِنہٕ وٲلۍ مُشکِلات، تِمن سۭتۍ کِتھ پٲٹھۍ چھُ مُقابلہٕ کرُن، زندگی منٛز کِتھ پٲٹھۍ چھُ کمالس واتُن، یہِ سٲرٕے ییٚمہِ ساتہٕ أسۍ نظر دِمو، یہِ چھُ اتھ کربلہٕچ تحریٖک منٛز اَسہِ نظر یِوان۔ لہذا فرش عزاہُک اہتمام ییٚلہِ گژھان چھُ، یہِ تہِ چھُ اَمے باپتھ آسان تاکہِ أسۍ یِمو اور یہِ کینٛژھا پوش ؤیمٕتۍ چھِ خاندانِ اہل بیتن ریگستانِ کربلہس منٛز، تمِچ خوشبو یۄس زن چھِ، تمہِ خوشبو سۭتۍ کرو أسۍ پنُن روح تہٕ ایمان تازٕ۔ پنٕنۍ فکر کرون بیدار، تِکیازِ اثر چھُ آسان ییٚمہِ ساتہٕ تُہۍ مُختٔلِف پوش چھِو وٕچھان، مُختٔلِف تِہنٛز سۄ خوشبو چھِو وٕچھان، پرٛٮ۪تھ کُنہِ بۄیہِ چھُ آسان پنُن پنُن اکھ اثر اکھ۔ لہذا پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ جناب عالی یہِ خوشبو استعمال کٔرِتھ کینٛہہ۔ کۭتیاہ چھِ تِم، ییٚمہِ ساتہٕ تِمن یژھان چھِ عطر استعمال کرٕنۍ، خوشبو استعمال کرٕنۍ، دپان، "اَسہِ حظ چھِ الرجی گژھان۔" صحیح۔ تِتھے پٲٹھۍ چھُ یہِ گُلستانِ زہرا سلام اللہ علیہا، اتھ منٛز تہِ یِم پوش چھِ، یِمن یۄس خوشبو چھِ، کۭتیاہ چھِ تِم، یِمن زن کیٛاہ چھِ گژھان؟ الرجی چھِ گژھان۔ لہذا یِتھٮ۪ن الرجی حٲصِل گژھن والٮ۪ن اِنسانن چھُ پننُے سُہ ذایقہٕ شیرُن، سُہ جناب عٲلی سسٹم یُس زن تِمن چھُ، تتھ منٛز چھُ تِمن تبدیٖلی انٕنۍ۔ پوش مہ بدلایہِ پنٕنۍ خوشبوٗ، پوشس چھِ پنٕنۍ خوشبوٗ دِنۍ۔ لہذا یۄس خوشبوٗ تہٕ یۄس بوے حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِ امہِ گُلِستانٕچ عالمس تام وٲژ، تمچی خوشبوٗ چھِ أسۍ محسوٗس کران پرٛٮ۪تھ جایہِ۔ تمیُکُے چھُ وٕنکیٚس کہِ مومن چھُ مومنس سۭتۍ، مُسلمان چھُ مُسلمانس سۭتۍ، علیکم السلام۔ یعنی بلا مسلک، بلا فرقہٕ، بلا مذہب، یعنی اکوے ناو چھُ زبٲنۍ پٮ۪ٹھ، چاہے سُہ کُنہِ تہِ مسلکُک ٲسِن، سُہ گوٚو نامِ حسین علیہ الصلوۃ والسلام۔ کیازِ پرٛٮ۪تھ کانٛہہ چھُ، ییٚمہِ ساتہٕ زن کربلہس چھُ وٕچھان، پرٛٮ۪تھ کانٛہہ چھُ پننہِ حسابہٕ کربلٕچہِ تحریٖکس نظر تراوان۔ ییٚمِس یوٗتاہ معرفت آسہِ، تمہِ معرفت حساب چھُ تٔمِس اتہِ میلان۔ ژھوٚر چھُنہٕ نیران کٕہٕنۍ۔ أسۍ دَپو ژھوٚر ما نیرِ کانٛہہ؟ قطعاً تہِ نیرِ نہٕ کانٛہہ ژھوٚر۔ چاہے سُہ معرفت کِس کُنہِ تہِ درجس پٮ۪ٹھ ٲسۍ تن۔ مٲنۍ تو تُہۍ، یہِ چھُ یِہوٚے سمندر۔ سمندرس نِش چھِ گژھان سٲری۔ أڑۍ چھِ گژھان جناب عٲلی سمندرس بٔٹھِس پٮ۪ٹھ، تِم چھِ بٔٹھسٕے یوت آسان نژان۔ تِمن تہِ چھُ امیُک سُہ اثر میلان۔ أڑۍ چھِ تھوڑا آبس سۭتۍ تہِ گِنٛدان۔ أڑۍ چھِ جناب عٲلی نایہِ منٛز وسان، أڑۍ چھِ شِپس منٛز وسان، پتہٕ سمندرس منٛز وسان۔ أڑۍ چھِ تھوڑا سمندرُک سیر تہِ کران، ییٚتہِ پٮ۪ٹھ اوٚتَس تام، مگر سمندرس ہیٚکہِ نہٕ ییٚمہِ بَٹھِ پٮ۪ٹھ ہُتھ بٔٹھِس تام تٲرِتھ کینٛہہ، تِکیازِ سمندرٕچ یۄس زن وُسعت چھِ، سۄ ہیٚکہِ نہٕ یہِ طے کٔرِتھ اَمہِ سۭتۍ کینٛہہ۔ مگر کینٛہہ چھِ یِم زن امہِ نایہِ منٛز دپان، نہ، اَسہِ چھُنہٕ نایہِ سوارِ سۭتۍ کِہیٖنۍ، اَسہِ چھُنہٕ بٔٹھِس سۭتۍ کِہیٖنۍ، اَسہِ چھُنہٕ آبس سۭتۍ تہِ کِہیٖنۍ۔ تِم چھِ کوٗشِش کران کوٚت وسنٕچ؟ تِم چھِ کوٗشِش کران آبس تل وسنٕچ۔ اور یوٗتاہ چھِ تل وسان آبس کہِ دپان چھِ، آب چھُ سانہِ خٲطرٕ فقط اکھ ذٔریعہٕ اکھ۔ اتھ آبس أنٛدرٕ کنہِ یِم گوہر چھِ، تِم گوہر چھِ اَسہِ کھالٕنۍ، تِم موتی چھُ کھالان، تِم کوٗشِش چھُ کران کھالنٕچ۔ لہذا ییٚمِس یوٗتاہ پاور آسہِ، معرفت آسہِ، سُہ چھُ تَمے حسابہٕ اَمہِ نِش اقتباس کران، اَمہِ سمندر نِش۔ یِتھَے پٲٹھۍ چھُ حسینیت، یہِ چھُ اکھ وسیع اکھ سمندر اکھ۔ یُس زن یہِ نہضت حسینی چھُ، یہِ چھُ اَمے سمندرٕکۍ پٲٹھۍ۔ اَمِچ گہرٲیی ناپنہٕ خٲطرٕ چھُ اِنسانس سۄ معرفت حٲصِل کرٕنۍ، تاکہِ اَتہِ ہیٚکہِ یِم مۄختہٕ کٔڑِتھ۔ اور یِم مۄختہٕ کٔڑِتھ کوٚت نی؟ آب ما چھُ، سمندرُک آب لگہِ نہٕ کُنے، تِکیازِ سُہ چھُ جناب عٲلی نُنہٕ وٲنی آسان۔ لہذا ضروٗرت چھِ کمن ہٕنٛز، یِم زن مۄختہٕ اتہِ نسن چھُ۔ مۄختہٕ کیٛاہ چھُ سمندرُک؟ مۄختہٕ کیٛاہ چھُ حسینیتُک؟ سُہ گوٚو کردارِ امام حسین علیہ الصلوۃ والسلام۔ سۄ گٔے سۄ میسیج، سُہ گوٚو سُہ پیغام، سُہ گوٚو سُہ ہدف، ییٚمہِ ہدفہٕ خٲطرٕ امام حسین علیہ الصلوۃ والسلام قیام چھُ کران۔ لہذا تِم مۄختہٕ چھِ ییٚتہِ نسن نِنۍ۔ چاے تہِ چٮ۪مو، بتہٕ تہِ کھٮ۪مو، باقٕے چیٖز تہِ کرو، سٲری چیٖز کرو۔ لہذا ییٚمِس یہِ مۄختہٕ رٹٕنۍ آسن، تہٕ سُہ یی کتہِ نسن؟ سُہ یی وقتس پٮ۪ٹھ۔ یعنی سُہ یی وقتس پٮ۪ٹھ، سُہ یی نظمس تام۔ نتہٕ چھِ ژھٔرٕے سوٲری یٲژ میلہِ نایہِ پٮ۪ٹھ۔ تھوڑا چھُ کیٛاہ گژھُن، تھوڑا چھُ وقتس پٮ۪ٹھ یُن، تاکہِ نایہِ منٛز کھسو سٲری اور أسۍ ہٮ۪کو اتھ سمندر کِس تہس تل ؤسِتھ اور یہِ مۄختہٕ کھٲلِتھ۔ لہذا نظم چھُ بڑٕ ضروٗری۔ اگر أسۍ وٕچھو، خودِ نہضتِ کربلا چھِ أکِس نظمس اور أکِس امرس تحت پکان۔ لہذا اگر نے مولا علی علیہ الصلوۃ والسلام ییٚلہِ شبِ ضربت ٲس اور بسترِ رسالتس پٮ۪ٹھ یُس زن خطبہٕ دِتُکھ، وصیت کٔرٕکھ، تمیُک گۄڈٕنیُک پوینٹ اوس یِہوٚے، "اوصیکم بتقوی اللہ و نظم امرکم"، یعنی تُہۍ کٔرِو نظم ایجاد، تُہۍ کٔرِو جناب علی پننِس زندگی منٛز اکھ ڈسپلن ایجاد۔ لہذا یوٗتاہ نظم آسہِ زندگی منٛز، تیوٗتاہ چھُ انسان کامیاب گژھان۔ لہذا نہضتِ کربلا، یۄس زن امام عالی مقام علیہ الصلوۃ والسلام سٕنٛز کائنات خٲطرٕ اور انسٲنی سماج خٲطرٕ اکھ اسٲسی اور بنیٲدی پلان چھُ، اتھ پلانس منٛز یُس مُہِم تریٖن چیٖز اوس، سُہ اوس یہِ کہِ یِتھ پٲٹھۍ مےٚ عرض کوٚر، سُہ اوس استقامت، یتھ پٲٹھۍ أسۍ بحث ٲسۍ کران۔ اکھ صلوات پٔرِو بر محمد وآلہ۔ یہِ استقامت کتھ زمرس منٛز چھِ اَسہِ کرٕنۍ؟ سرس چھُ اَسہِ توحیٖد، یعنی ییٚتنس تہِ توحیٖدس اور توحیٖدس مقابلس منٛز کانٛہہ یِیہِ، تتنس چھُ انسانس ریزسٹنس کرٕنۍ، یعنی پننہِ عقیدٕ خٲطرٕ، پننہِ سماج کہِ عقیدٕ خٲطرٕ، پننہِ اُمت کہِ عقیدٕ خٲطرٕ۔ لہذا یہِ قیام تہِ کوٚر ابا عبداللہ الحسینن امے باپتھ۔ توحیٖد خٲطرٕ سوٗزۍ توحیٖدُک پلان اور الہی یۄس زن تہذیٖب پروردگارن سوٗز، امہِ خٲطرٕ سوٗزِن 124,000 پیغمبر علیہم الصلوۃ والسلام۔ لہذا پرچم اوس، پرچم فقط لا الہ الا اللہ۔ یِمو توحیٖد کیو بڑیو عظیٖم پیغمبرو منٛز چھُ اکھ پیغمبر، ییٚمِس متعلق قرآن ونان، قد کانت لکم اسوۃ حسنۃ فی ابراہیم، کہ حضرت ابراہیم علیہ الصلوۃ والسلام ہسا چھُ تُہنٛدِ خٲطرٕ کیٛاہ؟ سُہ ہسا چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ۔ کیٛازِ چھُ اسوہ حسنہ حضرت ابراہیم سانہِ باپتھ؟ تِکیٛازِ توحیٖد کیو بڑیو عظیٖم پیغمبرو منٛز چھُ حضرت ابراہیم سُنٛد ناو سرس۔ کیٛازِ؟ تِکیٛازِ یِم تہِ اسلامس اور انبیاءن ہٕنٛدِس دیٖنس مختلف فرق بنے، سارنٕے ہٕنٛز بازگشت چھِ حضرت ابراہیم علیہ الصلوۃ والسلامس کُن۔ یعنی چاہے سُہ یہودی آسہِ، چاہے سُہ کرسچن آسہِ، چاہے سُہ مسلمان آسہِ، ترٛٮ۪نوَے چھِ کٔمِس مانان؟ حضرت ابراہیم علیہ الصلوۃ والسلام۔ ترٛٮ۪نوٕنی ہٕنٛز نظرن منٛز چھُ حضرت ابراہیم یُس زن یِہنٛدِ خٲطرٕ اسٲسی اور بُنیاد چھُ۔ اور پروردگار ونان کہِ کیٛازِ چھُ یہِ تُہنٛدِ خٲطرٕ اسوہ حسنہ؟ فرمٲیش کران کہِ والذین معہ، نہ فقط حضرت ابراہیم یوت، بلکہ یِم زن تٔمِس سۭتۍ ٲسۍ۔ اذ قالوا لقومہم انا براء منکم۔ تِکیٛازِ حضرت ابراہیم چھُ فرمٲیش کران پننِس قومس، یعنی یُس زن تٔمۍ سُنٛد جنگ اوس، محاذ اوس، سُہ اوس محاذ توحیٖد، بُتھِ یُس مقابلس منٛز اوس، سُہ اوس شرک، سُہ اوس بربریت۔ لہذا تتھ شرکس مقابلہٕ کرنہٕ خٲطرٕ ووٚتھ حضرت ابراہیم علیہ الصلوۃ والسلام، تِمو کوٚر قیام۔ تتھ قیامس پروردگار ونان، تِکیازِ یہِ ٲس اسٲسی اور بُنیٲدی صفت حضرت ابراہیمس، لہذا چھُ حضرت ابراہیم تُہنٛدِ خٲطرٕ الگوٗ، اسوہ حسنہ۔ یِتھ پٲٹھۍ زن فرمان حضرت رسول رسالت مآب صلوات اللہ علیہ وعلیہم اجمعین، تٔمِس متعلق فرماوان کہِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ یعنی یِتھ پٲٹھۍ ابراہیم چھُ سانہِ خٲطرٕ اسوہ حسنہ، یہِ تہِ چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ، یعنی رسول خاتم۔ لہذا یِم ماڈل پروردگارن کٔرۍ، ماڈلس منٛز کُس چیٖز چھُ بُنیٲدی اسٲسی؟ سُہ گوٚو یہِ کہِ تِمن چھِ بُنیاد، سۄ گٔے توحیٖد۔ لہذا توحیٖد ییٚتنَس بُنیاد آسہِ، یہِ اِنسان چھُ ماڈل ہٮ۪کان بٔنِتھ۔ وۄنۍ کم چھِ أسۍ زندگی ہٕنٛدۍ ماڈل بناوان؟ زندگی منٛز کُس چھُنہٕ أسۍ ماڈل بناوان؟ آیا واقعاً چھا اَسہِ یہِ جواز میلان کہِ أسۍ بناوون سُہ پننہِ زندگی خٲطرٕ ماڈل، رول ماڈل، یُس زن جناب عالی شرکس منٛز، بربریتس منٛز، فسادس منٛز، گۄنہن منٛز، فسقس منٛز، فجورس منٛز مبتلا آسہِ؟ قطعاً تہِ چھُنہٕ اجازت۔ لہذا کائناتُک رول ماڈل کُس چھُ؟ سُہ گوٚو حضرت ابراہیم، حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم، اور یِمو پتہٕ یِم زن معرفی کٔرِکھ، تِم گٔے حضرت فاطمۃ الزہرا سلام اللہ علیہا اور سٲنۍ باہ امام علیہم الصلوۃ والسلام۔ اکھ صلوات پٔرِو۔ کتھ اوس مقابلہٕ کرُن؟ مقابلہٕ اوس کرُن بت پرستی، تِکیازِ بُتو اوس جاے رٔٹمٕژ کٔمۍ سٕنٛز؟ بُتو ٲس جاے رٔٹمٕژ خۄداے سٕنٛز۔ توجہ کٔرۍزیو۔ بُت چھُ اکھ جسمٲنی چیٖز اکھ۔ خوب، ییٚمہِ ساتہٕ أسۍ وَنان چھِ بُت، دَپان، نہ، یہِ کیٛاہ چھُ یہِ پۄتُل مسلہٕ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ پۄتُل۔ پۄتلٮ۪و ٲس جاے رٔٹمٕژ پروردگارِ عالمہٕ سٕنٛز۔ تتھ سماجس منٛز، تتھ زمانس منٛز، یتھ منٛز زن حٲکِم اوس تِمن، تٔمِس اوس ناو نمروٗد۔ کنعانس منٛز اوس، بابلس منٛز ٲس تٔمۍ سٕنٛز حکوٗمت۔ وَلہٕ، اَسہِ چھُنہٕ حکوٗمتُک بحث کرُن کینٛہہ کہِ قیام کوٚر کٔمۍ؟ ییٚمہِ ساتہٕ حضرت ابراہیم جوٲنی ہٕنٛز دہلیز منٛز قدم چھِ ترٛاوان، تِم چھِ وٕچھان کہِ اَسہِ حظ چھُ گرسٕے منٛز کُس بُت خانہٕ، یُس زن پۄتٕلۍ چھِ بناوان، سُہ چھُ تٔمۍ سُنٛدُے پننُے۔ یعنی ییٚمِس زن قرآن چھُ وَنان اب، یہِ ہسا چھُ حضرت ابراہیم علیہ الصلوۃ والسلامس مول۔ اللہ تاریخی نسخہٕ چھُ ونان، یعنی مفسرین ونان اتھ کہِ یعنی یہِ ہسا اوس أمِس پیٚتٕر، ییٚمِس نِش أمۍ پرورش لٔب اور ییٚمۍ زن أمِس سرپرستی کٔر۔ نتہٕ چھُ حضرت ابراہیم سٕنٛدِس فادرس ناو، تٔمِس چھُ ناو تارک۔ خوب، غرض چھُنہٕ تتھ سۭتۍ کینٛہہ، غرض چھُ یہِ کہِ حضرت ابراہیمس آو نہٕ یہِ رویہِ پسند کینٛہہ۔ اور پننِس أمِس سرپرست ووٚنُن، دوٚپنَس، "ہے، یہِ نہ چھُنہٕ جان گژھان۔" أمِس اوس ناو آزر۔ دوٚپنَس، "یہِ نہ چھُنہٕ جان گژھان کہِ یہِ کمن کمن چھُو تُہۍ پتہٕ دٔرِتھ، یہِ ما چھِ پۄتٕلۍ؟" وۄنۍ چھُ ییٚتنَس اکھ چیٖز، حضرت ابراہیم ییٚمہِ ساتہٕ علیٰ نبینا و علیہ الصلوۃ والسلام یِمن بُتن نِوان اوس، وۄنۍ ما چھُ مثلاً حکوٗمت چھنہٕ مانان یا عوام چھُنہٕ مانان، گرِکۍ بٲژ چھِنہٕ مانان، تِکیازِ آزر اوس یِوان بڑیو بُت سازو منٛز اکھ بُت ساز ماننہٕ، یعنی بوٚڑ بارٕ کٲسِب یُس زن اوس، کلاکار اوس، شاہکار اوس تٔمِس، فنکار اوس۔ لہذا اوس أمِس جان نمروٗدس سۭتۍ۔ یہِ اوس یِوان تَمیُک بوٚڑ ماننہٕ، تِکیازِ بٔڑۍ بُت اوس یِہوٚے بناوان۔ حضرت ابراہیمن کٔر سٮ۪ٹھاہ کوٗشِش پنُن یہِ آزر بدلاونٕچ، آزر بدلیو نہٕ کینٛہہ۔ حضرت ابراہیمس تہِ ٲس پننہِ جایہِ تڑپ اور آزر تہِ اوس تڑپان۔ آزر اوس ونان، "مےٚ گوٚو کیٛاہ؟ مےٚ گوٚو نیٚچوٗ گُمراہ۔ یہِ چھُ ونان از نَیہِ خبرٕ۔" اور برعکس اوس ونان حضرت ابراہیم کہِ مےٚ چھُ یہِ گُمراہ۔ تِکیٛازِ آزرس پرٛژھُن، کیٛازِ چھُ کران؟ دوٚپنس، "ما وجدنا علیہ آباءنا"، تِکیٛازِ اَسہِ ٲسۍ مٲلۍ ماجہِ تہِ یی کران، لہذا چھِ أسۍ تہِ یی کران۔ اتھ پٮ۪ٹھ چھُنہٕ بحث کرنٕچ ضروٗرت کِہیٖنۍ۔ کُنہِ ساتہٕ چھُنہ آسان، ییٚمہِ ساتہٕ نہٕ آرگوٗمٮ۪نٛٹٕے اوس، ییٚمہِ ساتہٕ نہٕ حجتٕے ٲس، تَمہِ ساتہٕ چھُ اِنسان دَپان، یہِ ٲسۍ نہ کران پتہٕ وَتے، پتہٕ وَتہٕ ٲسۍ آمٕتۍ کران، لہذا کرو أسۍ تہِ، أسۍ تہِ گژھو تی کرٕنۍ۔ یہِ چھُنہٕ دیٖن کینٛہہ۔ دیٖن چھُ أکِس لاجِکس پٮ۪ٹھ، أکِس فِکرِ پٮ۪ٹھ، یُس زن پرٛٮ۪تھ کُنہِ چیٖزس اکھ آرگوٗمٮ۪نٛٹ چھُ تھاوان۔ دیٖن چھُ تتھ ونان۔ یعنی اگر انسانن پروردگار عالمس ایمان تہِ اوٚنُن، ییٖتِس کالس نہٕ ژےٚ آرگوٗمٮ۪نٛٹ آسی، ییٖتِس کالس نہٕ ژےٚ حجت آسی، تیٖتِس کالس چھُنہٕ چٲنِس ایمانس ذرہ برابر تہِ ویلیو۔ ویلیو چھُ تیٚلہِ بڑان انسان، ییٚمہِ ساتہٕ زن انسانن عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ ایمان آسہِ اوٚنمُت۔ لہذا کٔرٕکھ صحیح کوٗشِش یہِ بدلاونٕچ، بدلیو نہٕ کینٛہہ۔ یہِ اوس پیاران وۄنۍ، کوٗشِش اوس کران کہِ وۄنۍ گوٚژھ سُہ ٹایما میلُن کہِ یِمن تارہا بہٕ سمجھ، فِکری تارہا کہِ تُہۍ حظ چھِو غلط۔ تِم گٔے اَکہِ دۄہ بٔتھۍ، تِمن اوس مٲلہٕ، تِم گٔے مٲلَس منٛز۔ ابراہیمس تہِ دوٚپُکھ، "ژٕ تہِ وَل۔" یہِ درٛاو نہٕ کینٛہہ، دوٚپنکھ، "بہٕ چھُس تھوڑا بہت بٮ۪مار پہمتھ، لہذا بہٕ نیرٕ نہٕ کینٛہہ۔" ییٚمہِ ساتہٕ سٲری درٛاے علاقہٕ نٮ۪بر، یِم گٔے أکِس مٲدانس منٛز۔ حضرت ابراہیم علیہ الصلوۃ والسلامن تُج تبر۔ تبر تُجُن، بٔڑ تبرا تُجُن اَتھس کٮ۪تھ، ژاو بُت خانس منٛز۔ ییٚلہِ بُت خانس منٛز ژاو، اَتہِ پھُٹرٲیِن سٲری بُت۔ سٲری بُت پھُٹراونہٕ پتہٕ تھووُن اَکوے بُت زِندٕ۔ یہِ تبر تُجُن، ترٲوٕن أمِس نٲلۍ۔ ییٚمہِ ساتہٕ أمِس نٲلۍ ترٲوٕن، ہُم آے۔ ییٚمہِ ساتہٕ تِم آے، تِمو کوٚر ساروی یہِ کہِ ییٚتہِ چھُ سم سترا کوٚرمُت، سٲنۍ خۄدٲیی چھِکھ مٲرمٕتۍ، وۄنۍ کیٛاہ بَنہِ؟ أسۍ کیٛاہ سا کَرو أمِس؟ قالوا من فعل هذا بآلهتنا إنه لمن الظالمين۔ ییٚمۍ تہِ یہِ کوٚرمُت آسہِ، سُہ چھُ حتماً ظٲلِم۔ یِم چھِ وَنان کَم؟ یِم بُت پرست، یِم زَن پۄتلٮ۪ن ٲسۍ پتہٕ پتہٕ پَکان۔ بوز، حتماً چھُ سُہ ظٲلِم، ییٚمۍ زَن یہِ اَسہِ سۭتۍ آسہِ کوٚرمُت۔ قالوا سمعنا فتى۔ توجہ کٔرۍزیو۔ رٮ۪وایتن منٛز چھُ آمُت کہِ یِمو اتھ بُت کدس یُس رٲچھ اوس آسان، تٔمۍ وُچھ کُس؟ حضرت ابراہیم علیہ الصلوۃ والسلام۔ دوٚپنکھ، سمعنا فتى يذكرهم يقال له إبراهيم۔ مےٚ ہسا وُچھ اکھ جوان۔ جوان ہسا وُچھ مےٚ، ییٚمۍ زن یِمن بُتن سۭتۍ یہِ تہس نہس کوٚر۔ اوٚنُکھ بُلٲیِتھ حضرت ابراہیم، وَن سا، ژےٚ کیٛازِ سا کوٚرُتھ یہِ؟ دوٚپنکھ، مےٚ نے کوٚرُے نہٕ۔ مےٚ کرنٲیتو قسم تہٕ کلام اللہ، مےٚ کوٚر نہٕ۔ دوٚپمَس، تیٚلہِ کٔمۍ کوٚر؟ یہِ چھُ ژےٚ کوٚرمُت، ژٕے اوسُکھ آمُت تبر ہٮ۪تھ۔ دوٚپنکھ، یہِ چھُنہ تۄہہِ اَتھِ یِوان، کُس؟ یہِ بوٚڑ بُت چھُ، أمِس حظ چھِ تبر نٲلۍ۔ دوٚپنکھ، اگرے تۄہہِ پرٛژھُن چھُو، قال بل فعله كبيرهم هذا فاسألوهم إن كانوا ينطقون۔ دوٚپنکھ، تُہۍ پرٛژھِو کٔمِس؟ أمِس بٔڑِس بُتس پرٛژھِو، اگر أمِس کتھ تٔج کرٕنۍ، اگر أمِس کتھ تٔج کرٕنۍ۔ ییٚتٮ۪ن چھُ انسان گژھان کوٚت؟ ییٚتٮ۪ن چھُ انسان یِوان واپس پننِس فطرتس کُن۔ ییٚمہِ ساتہٕ نہٕ فطری کتھ آسہِ، ییٚتنَس چھُ اِنسانَس سَر خم، دَپان سارنٕے گٔے سَر خم۔ دوٚپُکھ، یہِ نہ چھُنہٕ کَتھٕے کَران، یہِ نہ چھُنہٕ ہٮ۪کان پٔکِتھٕے۔ دوٚپنَکھ، ییٚلہِ نہٕ پٔکِتھ چھُ ہٮ۪کان، ییٚلہِ نہٕ کَتھ چھُ ہٮ۪کان کٔرِتھ، تیٚلہِ کِتھ پٲٹھۍ چھِو تُہۍ کَتھ کَرَن وٲلۍ تہِ پَکَن وٲلۍ أکِس نہ پَکَن وٲلِس، أکِس تٔمِس موٗرتِیَس پَتہٕ پَتہٕ پَکان اور أمِس چھِو تُہۍ عبادت کَران؟ تۄہہِ چھُو یہِ الہ بنوومُت، آلہ۔ آلہ مطلب گوٚو، یعنی اگر أسۍ وٕچھو نا، معموٗلاً ییٚمہِ ساتہٕ أسۍ ترجمہٕ چھِ کران، أسۍ چھِ وَنان لا الہ الا اللہ، الہ، لا الہ۔ الہ مطلب گوٚو نہٕ ژھوٚرُے معبوٗد کینٛہہ۔ الہ مطلب گوٚو سُہ معبوٗد ییٚمہِ سٕنٛدِس سایس تل بہٕ زندگی گُزاران چھُس۔ یعنی الہ مطلب گوٚو سرپرست۔ تۄہہِ چھُو وۄنۍ یہِ سرپرست پنُن بنوومُت۔ لہذا حضرت ابراہیم کوٚر آرگومنٹ تِمن نِش پیش کہِ نہ چھُنہٕ، تُہۍ نہ چھِو نہٕ، تُہۍ چھِو غلط ٹریکس پٮ۪ٹھ پکان۔ یہِ اوس کُس؟ یِم ٲسۍ ظٲہری بُت، یعنی ظٲہری بُت پھُٹراونس تن یُس تِمن أنٛدرِم بٲطنی بُت اوس، بٲطنی بۄتل یِم زن ٲسۍ، تِم پھُٹرٲے حضرت ابراہیم علیٰ نبینا و علیہ الصلوۃ والسلامن۔ حملہٕ گوٚو حضرت ابراہیمس پٮ۪ٹھ، دوٚپُکھ، "تُلِوُن سا یہِ، یہِ چھُنہٕ اَسہِ دِوان ییٚتہِ شانتیا کینٛہہ، لہذا أمِس کٔرِو کٲم، یہِ زٲلِوُن، یہِ بٔرِوُن سا نارس منٛز، ترٛٲوِوُن سا۔" ترٛووُکھ نارس منٛز۔ نمروٗد آو، نمروٗدن دوٚپُکھ، "اگر تُہۍ پنٕنۍ خۄداے چھِو پسنٛد، اگر تۄہہِ پننٮ۪ن خۄداین چھو حمایت کرٕنۍ، حرقوہ۔" توجہ کٔرۍزیو۔ دوٚپنکھ، کیٛاہ ووٚننکھ؟ دوٚپنکھ، "حرقوہ"، یعنی یہِ زٲلِوُن۔ یعنی اگر پنٕنۍ بُت چھُ بچاوٕنۍ، تیٚلہِ چھُ ضروٗری حضرت ابراہیم کتھ منٛز ترٛاوُن؟ حضرت ابراہیم چھُ نارس منٛز ترٛاوُن۔ اگر نہٕ ابراہیم نارس منٛز ترٛٲوُن، تُہنٛدۍ بُت بچن نہٕ۔ تُہنٛدٮ۪ن پۄتلٮ۪ن چھُ حفاظت تیٚلہِ، ییٚمہِ ساتن ابراہیم نارس منٛز یی ترٛاونہٕ۔ حرقوہ وانصروا آلہتکم۔ اور اگر تُہۍ یژھان چھِو پننٮ۪ن کمن، پننٮ۪ن سرپرستن، آلہتکم یعنی پننٮ۪ن سرپرستن، سرپرست چھا سمجھ یِوان؟ سرپرست یعنی ییٚمِس تحت أسۍ زندگی گُزاران چھِ، یعنی ولی۔ اگر تُہۍ پننٮ۪ن ولین، اگر تُہۍ پننٮ۪ن زِٹھٮ۪ن، اگر تُہۍ پننٮ۪ن سرپرستن ہٕنٛز حفاظت چھِو یژھان، نصرت کرٕنۍ تِمن، تیٚلہِ چھُ حضرت ابراہیم نارس منٛز زالُن۔ اور یہِ رُکیو نہٕ یہِ قصہٕ أتھی کینٛہہ۔ کیٛازِ ووٚنُن؟ قد کانت لکم اسوۃ حسنۃ فی ابراہیم۔ توجہ کٔرۍزیو۔ یہِ کوٚرُم داستان بیان امہِ باپتھ کہِ تاکہِ سون ذہن گژھِ قریب۔ فرمو پروردگار عالمن کہِ نمروٗدن دوٚپُکھ، یہِ زٲلِوُن۔ یہِ ٲس اکھ بُت شکنی یۄس زن حضرت ابراہیمن کٔر۔ حالانکہ نمروٗدن دوٚپُس، مثلاً، پتہٕ چھُ اتھ بیٛاکھ قصہٕ تہِ۔ پتہٕ ییٚمہِ ساتہٕ زن جناب علی زندانس منٛز بوٚرُکھ حضرت ابراہیم، تتہِ یُس زن آرگومنٹ گوٚو اکھ أکِس سۭتۍ، یۄس تِمو ڈایلاگ کوٚر اور یُس تِمو پانہٕ ؤنۍ کتھ کٔر، سُہ کیٛاہ اوس یا باقٕے کیٛاہ اوس۔ خلاصہٕ چھُ ونان یہِ کیٛاہ، نمروٗد درٛاو پروردگارس مقابلس منٛز، بہٕ تہِ وٕچھا یہِ چون پروردگار کُس چھُ۔ نمروٗدس اوس پننِس اتھ طاقتس پٮ۪ٹھ گمنڈ، أمِس اوس پننِس اقتدارس پٮ۪ٹھ سٮ۪ٹھاہ پرائیڈ، لہذا دوٚپنس، بہٕ تہِ وٕچھا یہِ چون۔ یہِ کھوٚت کتھ پٮ۪ٹھ؟ یہِ کھوٚت سلیب پٮ۪ٹھ، مثلاً بُرجس پٮ۪ٹھ کھوٚت یہِ۔ بُرجس پٮ۪ٹھ، مثلاً یِتھ پٲٹھۍ برج خلیفہ چھُ، یِتھے پٲٹھۍ اوس أمۍ تہِ بُرجا بنوومُت۔ یہِ کھوٚت أتھۍ پٮ۪ٹھ، لٲگِن خۄدایس کیٛاہ لگاوٕنۍ؟ تیٖر لگاوٕنۍ۔ یوٗتاہ اوس نہٕ یہِ اکڑِ پٮ۪ٹھ، یوٗتاہ اوس أمِس پاور، یوٗتاہ اوسُس طاقت۔ پروردگارن سوٗز کیٛاہ؟ لۄکُٹ مۄکُٹ اکھ، دپان موہ سوٗزُن۔ موہ ژاو کتھ منٛز؟ نستہِ منٛز۔ نستہِ منٛز ژاو۔ لہذا تمے سۭتۍ گوٚو أمِس نمروٗدس عذاب۔ نمروٗدس ووٚتھ کلہٕ دود، تٔمِس گوٚو سرسان۔ اور اتھ منٛز، اتھ پیچس منٛز موٗد کُس؟ نمروٗد۔ یعنی پروردگار عالم اگرے پنُن نصرت چھُ سوزان، پنُن عذاب چھُ سوزان، یہِ ٲسۍ تن لۄکُٹ موہ تہِ۔ یہِ ٲسۍ تن لۄکُٹ موہ تہِ۔ اوے ونان پروردگار عالم، ان اللہ لا یستحی۔ پروردگار چھُنہٕ شرم کران کہِ سُہ دی مثال کٔمِس؟ مچھِ ہٕنٛز۔ پروردگار چھُ کیٛاہ قرآنس منٛز دِوان مچھِ ہٕنٛز مثال تہِ؟ مٔچھ۔ کم چھِ مٔچھ؟ یعنی تِم انسان، یِم انسان خۄدایس نِشن اور خۄداے سٕنٛزِ وتہِ نِشن دوٗر آسن کران، یِم چھِ مٔچھ۔ یعنی یوٗتاہ نمروٗد اتھ کمالس پٮ۪ٹھ آسنہٕ باوجوٗد کمہِ سۭتۍ موٗد؟ اکہِ مہہِ سۭتۍ۔ مہہِ دوا تہِ اوس نہٕ تٔمِس ترٛاوُن کینٛہہ، لہذا موٗد نمروٗد۔ حضرت ابراہیم درٛاو، أمۍ کٔر سفر۔ بُت، توجہ کٔرۍزیو، کیٛاہ ووٚننس؟ دوٚپنس، سُہ ہسا اوس جوان۔ عزیزو، یعنی یہِ حوصلہٕ کتہِ نسن چھُ بس بڑان؟ یہِ طاقت تہٕ انرجی کتہِ نسن چھِ انسانس صرف کرٕنۍ؟ یہِ بُت شکنی کتہِ نسن پھُٹہِ؟ ییٚتہِ نسن أکِس جوانس اندر توحیدی ایڈیالوجی اور فکر مضبوط گژھِ۔ اگر نہٕ مضبوط آسہِ توحیدٕچ فکر، انسان گژھِ پانہٕ تہِ شرکس منٛز مبتلا۔ از یُس ماحول چھُ، أزکِس ماحولس منٛز، أزکِس ماحولس منٛز چھِ توحید واریاہ کم، شرک چھُ زیادٕ۔ مگر کمن منٛز چھُ شرک؟ سُہ نہٕ کینٛہہ، یِم زن پننِس پانس ونان چھِ، أسۍ چھِ ساروی کھۄتہٕ زیادٕ موحد اور ساروی کھۄتہٕ زیادٕ مشرک چھِ تِمے۔ تِم نہٕ کینٛہہ، بلکہِ یۄس ایڈیالوجی اور یۄس فکر قرآن چھُ پیش کران۔ لہذا بُت شکنی کٔر کٔمۍ؟ بُت شکنی کٔر حضرت ابراہیم علیہ الصلوۃ والسلام۔ لہذا بنیو ماڈل، رول ماڈل تمام انسانن ہٕنٛدِ خٲطرٕ۔ یِہوٚے دور آو کٔمۍ سٕنٛدِس دورس منٛز؟ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس دورس منٛز، ییٚمہِ ساتہٕ زن خانہ کعبس اندر 360 پۄتٕلۍ ٲسۍ۔ 360 پۄتلٮ۪ن اوس سورُے عرب جُکان۔ تِم ٲسۍ جناب علی، اَکہِ سایڈٕ اوس ہبل، بیٚیہِ سایڈٕ اوس بیٛاکھ، بیٚیہِ سایڈٕ اوس لات، بیٚیہِ سایڈٕ اوس منات، بیٚیہِ سایڈٕ ٲسۍ باقٕے چیٖز۔ یعنی تمام ٲسۍ یِمن پۄتلٮ۪ن برونٛہہ کُنتھ نمان۔ یِم پۄتٕلۍ پھُٹراونہٕ خٲطرٕ یۄس تحریٖک چلٲو حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو، تمہِ خٲطرٕ کوٚر گۄڈٕ معاشرٕ تیار جناب رسالت مآب صلوات اللہ علیہ۔ معاشرٕ کوٚرُن تیار۔ جوان کٔرِن تیار۔ مثل حضرت عمار، یُس اکھ جناب علی معمولی غلام اکھ اوس، مثل حضرت بلال، مثل حضرت علی مرتضیٰ علیہ الصلوۃ والسلام، مثل زید اور مثل ابو ذر، مثل مقداد، یعنی یِم وارٕ وارٕ، مثل عبداللہ ابن جعفر، مثل جعفر طیار، یعنی یِم جوان تیار کٔرِن۔ کیازِ یُس تِمو اکھ سۄ بت پرستی تتھ زمانس منٛز عروجس پٮ۪ٹھ ٲس، تتھ بت پرستی مقابلس منٛز یہِ کلمہٕ پرناوٕنۍ لا الہ الا اللہ، یہِ اوس بڑٕ اہم اکھ چیٖز اکھ۔ تِکیازِ ییٚمہِ ساتہٕ زن بعثتُک پیغام ہٮ۪تھ درٛاو رسول اکرم صلی اللہ علیہ وآلہ وسلم، گۄڈٕنیُک جملہٕ یُس زن اوس، سُہ اوس یِہوٚے کہِ قولوا لا الہ الا اللہ تفلحون۔ یعنی اگر تۄہہِ کامیاب چھُ گژھُن، کامیاب گژھنہٕ خٲطرٕ چھُ توحید چہِ وتہِ پٮ۪ٹھ قدم ترٛاوُن۔ اگر نہٕ تُہۍ توحید چہِ وتہِ پٮ۪ٹھ پٔکِو، تُہۍ چھِو ناکام۔ لہذا تتھ مقابلہٕ کرنہٕ خٲطرٕ ٲس ریزسٹنس ضرورت۔ ریزسٹنس کرنہٕ خٲطرٕ ٲس اکھ ریزسٹنس فورس ضرورت، یُس زن تیار کوٚر کٔمۍ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو۔ لہذا سۄ تیٲری گٔے، مگر تمہِ پتہٕ یِم زن مشکلات آے، باقٕے چیٖز آے، پتہٕ پیوٚو مدیٖنس کُنتھ کوچ کرُن، مدیٖنس منٛز پلیٹ فارم بناوُن، مدیٖنس منٛز حکوٗمت تشکیل دِنۍ۔ پتہٕ ییٚمہِ ساتہٕ زن جنگ گٔے، مختلف جنگو، جہاد گٔے، بدر گوٚو، احد گوٚو، خندق گوٚو، ییٚمہِ ساتہٕ زن یِم مختلف جنگ گٔے، تمہِ پتہٕ ییٚلہِ فتح مکہ گوٚو، اور فتح مکس منٛز ییٚمہِ ساتہٕ کامیٲبی رسول خدا صلی اللہ علیہ وآلہ وسلمس پروردگارن عطا کٔر، گۄڈٕنِچ کٲم یۄس زن پیغمبرن کٔر، سۄ گوٚو یہِ کہِ ژاے کعبس منٛز۔ کعبس منٛز ٲسۍ بُت پھُٹراوٕنۍ۔ بُت پھُٹراونہٕ خٲطرٕ یُس انسان پروردگار عالمہٕ سٕنٛدِ طرفہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمو منتخب کوٚر، یِتھ پٲٹھۍ زن حضرت ابراہیم علیٰ نبینا و علیہ الصلوۃ والسلام پروردگارن منتخب کوٚر اور تبر تُجن، توجہ کٔرۍزیو، تبر تُجن اور تبرِ سۭتۍ کوٚرُن سمہٕ سوٚتُر کمن؟ یِمن پۄتلٮ۪ن۔ پروردگار عالمہٕ سٕنٛدِ ٲخری نبیَن تہِ تُلُن کمن پٮ۪ٹھ؟ پننٮ۪ن دوش بُت خانہٕ بنے۔ یِمن نین بُت خانن منٛز سرس اوس کیٛاہ؟ سرس اوس قبیلہٕ گرٲیی، سرس اوس قبیلہٕ پرستی کہِ مےٚ چھُ پنُن قبیلہٕ، لہذا پننہِ قبیلُک گژھِ مےٚ سرس آسُن، یہِ گژھِ پٮ۪ٹھ کنٮ۪تھ آسُن، یہِ گژھِ اقتدارس پٮ۪ٹھ کنٮ۪تھ آسُن۔ تِکیازِ ییٚمہِ ساتہٕ زن غدیرس منٛز پیغمبر صلوات اللہ علیہمو یہِ اعلان کوٚر کہِ مےٚ پتہٕ چھُ پروردگار سٕنٛدِ طرفہٕ ییٚمہِ اُمتُک جانشین تہٕ ولی علی مرتضیٰ علیہ الصلوۃ والسلام۔ پتہٕ آوُس حارث نعمانی۔ حارثن دوٚپُس، دوٚپنس، کیٛاہ چھِ دَپان کیٛاہ؟ یعنی غدیرُک اعلان یُس زن اوس نا، سُہ اوس نہٕ معموٗلی اعلانہ کینٛہہ۔ تِکیٛازِ ہُم بُت تہٕ پۄتٕلۍ ٲسۍ پھُٹرٲومٕتۍ کمو؟ عربٕکیو ٲسۍ تِم پۄتٕلۍ پھُٹرٲومٕتۍ۔ تِمو ٲس تِمن ستیاناس کوٚرمُت، چکنا چوٗر ٲسِکھ کٔرمٕتۍ خانہ کعبٕکۍ 360 بُت پھُٹرٲیِتھ۔ مگر ییٚمہِ ساتہٕ تِم غدیرس منٛز آے، 124,000 پیغمبرن ہُنٛد، 125,000 تِمن حٲجین ہُنٛد مجمع اوس امہِ باپتھ، تِکیٛازِ تِمو ٲسۍ پننہِ پننہِ جایہِ، پننٮ۪ن پننٮ۪ن فریمن منٛز پنٕنۍ پنٕنۍ پۄتٕلۍ سجٲومٕتۍ۔ تِمو ٲسۍ تِم پۄتٕلۍ سجٲومٕتۍ۔ لہذا تِم پۄتٕلۍ سجاونہِ، اکھ قبیٖلہٕ تہِ اوس سمجھان یہِ کہِ شاید ما گژھِ میونُے اعلان، بیٛاکھ قبیٖلہٕ تہِ اوس سمجھان میونُے اعلان ما گژھِ، بیٛاکھ قبیٖلہٕ تہِ اوس سمجھان سون اعلان ما گژھِ۔ ییٚمہِ ساتہٕ سُہ اعلان گوٚو، یتھ اعلانس پٮ۪ٹھ جبرائیل ترٛیٚیہِ لٹہِ آو رسول اکرم صلی اللہ علیہ وآلہ وسلمس نِش، ییٚلہِ تمہِ اعلانٕچ صدا اتھ مجمس منٛز آیہِ تراونہٕ، یہِ صدا ییٚلہِ اتھ مجمس منٛز پھیٖر، تمام پۄتٕلۍ یِم زن ٲسۍ، تِم پیٚیہِ ؤسۍ۔ من کنت مولاه فهذا، یۄس نا یہِ صدا، اکھ صلواتہ پٔرِو۔ لہذا، اور یہِ پۄتٕلہِ قصہٕ روٗد کیٛاہ؟ اوٚتام تام اوس پوٚت پۄتُل، یہِ اوس برونٛہہ کنٮ۪تھ بنٲیِتھ۔ وۄنۍ بنے ساسہٕ منٛز پۄتٕلۍ۔ یہِ چھُنا علامہ اقبال ونان، مجھے حکم اذاں لا الہ الا اللہ، اگرچہ بت ہے جماعت کی آستینوں میں۔ فرماوان کہِ اگرچہ بُت چھِ کمن منٛز، یعنی آستینن منٛز چھِ چھُپٲیِتھ بُت، یعنی سُے چھُ، یعنی اقتدارٕچ ہوس، یہِ چھُ بُت۔ یعنی انسانس آسہِ ہوس امہِ باپتھ کہِ سُہ آسہِ نہٕ حق تھاوان کینٛہہ، مگر توتہِ آسہِ یژھان کتھ جایہِ تتھ منصبس پٮ۪ٹھ کھسُن یُس نہٕ تٕہنٛدِس شانس چھُ۔ یہِ چھِ ہوس، یہِ چھُ بُت۔ لہذا منصبن ہُنٛد بُت، کُنہِ ساتن کریز اور بُت کھسان کمیُک؟ تعلیٖمہِ ہُنٛد۔ کُنہِ ساتن عمامُک بُت گژھان انسانس منٛز کھڑا، کُنہِ ساتن بیٚیہِ چیٖزُک، کُنہِ ساتن مکانن ہُنٛد، کُنہِ ساتن گاڑِ ہُنٛد، کُنہِ ساتن سٹیٹسُک، کُنہِ ساتن باقین چیٖزن ہُنٛد بُت۔ لہذا از چھُنہٕ اَکوے بُت کینٛہہ۔ تمہِ ساتن ٲسۍ 360 بُت یِم زن کعبس منٛز ٲسۍ اور اکھ نفر اوس تتھ کُنتھ جُکان۔ از چھِ لچھِ بٔدی بُت یِمن پتہٕ پتہٕ وٕنکیٚس انسان پکان چھُ۔ از چھِ تِم بُت پھُٹراونٕچ ضروٗرت۔ میدانِ کربلس منٛز اور تمہِ برونٛہہ یُس زن علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد دور اوس، تِمن تہِ پیوٚو تِمنٕے بُتن مُقابلہٕ کرُن۔ 360 بُت پھُٹرٲے اور بُتہِ ہبل یُس زن سُہ وولُن بۄن، تتھ کوٚرُن چکنا چوٗر۔ عزیزانِ محترم، رسول اکرم صلی اللہ علیہ وآلہ وسلمو، علی مرتضیٰ علیہ الصلوۃ والسلامو، یعنی تِمو پھُٹرٲے تِم خانہ کعبٕکۍ تمام بُت، مگر یُس زن ہوس تہٕ اقتدارُک بُت اوس، یہِ پھُٹ نہٕ کینٛہہ۔ اوے ووٚن رسول خدا صلی اللہ علیہ وآلہ وسلمو، اعدی عدوک نفسک التی بین جنبک، یعنی ساروی کھۄتہٕ بوٚڑ بُت یُس زن چھُ، سُہ چھُ چون نفس۔ اگر نَے ژےٚ نفسس، اگر نَے تزکیہ نفس گوٚے، اگر نَے ژےٚ تربیت نفس گٔیی، جناب عالی، ژٕ چھُکھ تیٚلہِ کتھ أمِس بٔڑِس بُتِس سۭتۍ أمِسٕے پوش۔ اگر ژٕ أمِس سۭتۍ پوشُکھ، یہِ چھُ آیت اللہ جوادی آملی ونان کہِ اتھ ہوایہِ نفسس جنگ کرنس منٛز چھِ کۭتیاہ کیٛاہ گژھان، کۭتیاہ چھِ شہیٖد گژھان۔ نہ، تِم چھِنہٕ ہٮ۪کان وٲتتھٕے کوٚتنَس، أمِس مارنَس اوٚتنَس چھِنہٕ ہٮ۪کان وٲتِتھ۔ کۭتیاہ چھِ اَڑوَتے شہیٖد گژھان، کۭتیاہ چھِ زخمی گژھان۔ اور واریاہ کم چھِ، قلیلا من عبادی الشکور، واریاہ کم چھِ تِم انسان یِم زن اتھ نفسہٕ کِس مُبارزس منٛز کامیاب گژھان چھِ۔ لہذا بُت شکن ابراہیم اور پتہٕ بُت شکن علی مرتضیٰ علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ زن وۄنۍ دور ووت کٔمِس نِش؟ امام حسین علیہ الصلوۃ والسلامس نِش۔ تمہِ ساتہٕ ٲس بُتو، اگر نہٕ یہِ بُت پرستی ایڈیالوجی صحیح توحیدُک رُخ آسہِ، کُنہِ ساتہٕ چھُ انسان سُنٛد مسلک بُت بنان، کُنہِ ساتہٕ چھُ انسان سٕنٛز تنظیٖم بُت بنان، کُنہِ ساتہٕ چھُ انسان سُنٛد ادارٕ بُت بنان، کُنہِ ساتہٕ ہیٚکہِ انسان سُنٛد خودِ پاک جاے مسجد چھِ بُت بنان۔ ییٚمہِ ساتہٕ ژےٚ مسجد بورڈ کھولُتھ کیٛاہ، یہِ چھِ میانہِ مسلکٕچ مسجد اور یور ہیٚکہِ نہٕ کٕہٕنۍ پٔکِتھ، یور ہیٚکہِ نہٕ کٕہٕنۍ أژِتھ، زٲنۍ زِ یہِ چھُ کیٛاہ، یہِ چھُ چون بُت خانہٕ، یہِ چھَنہٕ مسجد کینٛہہ۔ تِکیٛازِ مسجد کٔمۍ سٕنٛز چھِ؟ مسجد چھِ خۄداے سٕنٛز، مسجد چھِ للہ۔ ییٚمہِ ساتہٕ وۄنۍ یہِ چٲنۍ مسجد بنے یا میٲنۍ مسجد بنے، آیو نا بہلول، بہلول ییٚلہِ دوٚپنَس، کٔمۍ بنوو؟ دوٚپنَس، یہِ چھُ بناوٕنۍ ہارونَس۔ استقامت گٔژھ آسٕنۍ جناب عالی، کہِ یُس اَسہِ موٹو چھُ بنوومُت پَنُن، یہِ ٹائٹل، یہِ موٹو، یہِ گوٚژھ جناب عالی ختم گژھُن۔ مگر أسۍ چھِ حسینی ٹائٹل کران کم، لۄکُٹ کرنٕچ کوٗشِش، اور پنُن ٹائٹل چھِ بڑراونٕچ کوٗشِش۔ یہِ چھَنہٕ جناب عالی حسینیت کینٛہہ۔ حسینیت چھِ کتہِ نَس؟ حسینیت چھِ تتہِ نَس، ییٚتہِ نَس زن پروردگار سٕنٛدِ خٲطرٕ مولا، یِتھ پٲٹھۍ زن مولا درٛاو کمہِ خٲطرٕ؟ پروردگار عالمہٕ سٕنٛدِ خٲطرٕ۔ لہذا سٲنۍ کوٗشِش تہِ گٔژھ یِہوٚے آسٕنۍ کہِ اتھ ریزسٹنس منٛز گٔژھ اسہِ پروردگار سٕنٛز رضایت مدِ نظر آسٕنۍ۔ کتہِ نَس چھِ أسۍ رٲضی پروردگار کران؟ بہٕ ما چھُسن خۄش کران، بہٕ چھُس جناب عالی ممبرس کھسان، بہٕ ما چھُسن جناب عالی اتیُک زیُٹھ خۄش کرنہٕ خٲطرٕ کھسان، بہٕ ما چھُسن جناب عالی ذٲکر صٲب خۄش کرنہٕ خٲطرٕ کھسان، بہٕ ما چھُسن مولوی صٲب خۄش کرنہٕ خٲطرٕ کھسان، کِنہٕ مولا حسین خۄش کرنہٕ خٲطرٕ چھُسن کھسان؟ اگر نے مولا ابا عبداللہ الحسین اور پروردگار عالمہٕ سٕنٛز رضایت آسہِ، یہِ سورُے چھُ ہباء منبثا، تیٚلہِ چھُ سُے غرقا و ہوا، یعنی کھوٚت اتھ منٛز، مگر کیٛاہ، یہِ ہیٚکہِ نہٕ دوام أنِتھ اتہِ نَس کینٛہہ، یہِ ہیٚکہِ نہٕ اتھ نایہِ منٛز روٗزِتھ کینٛہہ، یہِ پھٹہِ، یہِ پھٹہِ اور یہِ کرِ جناب عالی بٔڑ اکھ بلنڈر اکھ۔ اکھ صلوات پٔرِو بر محمد وآل۔ لہذا اوس امام خمینی ہمیشہ تاکید کران، 40 حدیثس منٛز آسیو تۄہہِ پوٚرمُت، 40، 40 حدیثے۔ یعنی 40 حدیث یۄس زن امام خمینی رحمۃ اللہ علیہ سٕنٛز کتاب چھِ، اکہِ لٹہِ کٔرِو تتھ مطالعہ، اکہِ لٹہِ کٔرِو پرنٕچ کوٗشش۔ یعنی تتھ منٛز چھِ امام نہ، یعنی انسان سٕنٛزِ خود سٲزی متعلق، یعنی تِم نۄختہٕ چھُ جران امام، اور اسہِ چھُ نشاندہی کران کہِ ژےٚ کوٚت چھُے واتُن۔ تتہِ چھُ فرماوان کہِ کعبٕکۍ بُت پھُٹرٲے، مگر یُس زن کعبے دل آسہِ، یعنی دل تہِ چھُنہ انسان سُنٛد کعبہٕ، امیُک بُت پھُٹرٲے تھا کِنہٕ نہ؟ امیُک بُت ییٖتِس کالس نہٕ پھُٹن، انسان ہیٚکہِ نہٕ برونٛہہ پٔکِتھ کینٛہہ۔ لہذا چھُ کیٛاہ، اَسہِ چھُ دل، یہِ چھُ حوالہٕ کرُن کٔمِس؟ امام حسین علیہ الصلوۃ والسلام۔ اگر نہٕ امام حسینس دل کرکھ حوالہٕ، تٔمِس چھُنہٕ کٲمٕے، بیٚیہِ کتھ سۭتۍ چھَس کٲم؟ کیٛازِ؟ کیٛازِ چھُ کران امامس دل حوالہٕ؟ تِکیٛازِ امام حسین چھُ کائناتُک دل۔ کائناتُک دل۔ مثل الامام مثل القلب، قاف سۭتۍ، قلب۔ یعنی امام سٕنٛز مثال چھِ کیٛاہ؟ دِلٕچ مثال۔ دِلٕچ کٲم کیٛاہ چھِ؟ دِلٕچ کٲم چھِ جناب عالی، یہِ چھُ خوٗن کران ٹرانسفر کیٛاہ؟ تمام اعضن۔ یعنی اگر نہٕ دِل یہِ ٹرانسفر خوٗن کرُن ترٛایہِ، اگر نہٕ أمۍ ہیوٚک کٔرِتھ، دِل گوٚو نا بِہِتھ۔ کولیپس ییٚلہِ گوٚو جناب عالی رگہٕ، خوٗن گوٚو رُکِتھ، اَسہِ یی نہٕ کُنہِ جایہِ۔ اَسہِ کیٛازِ، اَڑٮ۪ن چھُنہ مَزٕ گژھان کیٛاہ، اَڑٮ۪ن چھِنہٕ زنٛگٕے وۄتھان صُبحٲے۔ دَپان ڈاکٹر صٲب، مثلاً تھوڑا بِہِو سیوٚد پہمتھ، یہِ خوٗن وَسہِ کوکُن؟ زنٛگن کُنتھ۔ اِنسان ہیٚکہِ آرام سان تھوٚد ؤتھِتھ۔ ییٖتِس کالس نہٕ بدنہٕ کِس پرٛٮ۪تھ کُنہِ پُرزس یہِ خوٗن واتہِ، تیٖتِس کالس کرن نہٕ بدنٕکۍ اعضا حرکت اَسہِ کینٛہہ۔ یِتھے پٲٹھۍ ییٖتِس کالس نہٕ امام سٕنٛز امامت کائنات کِس ذرس ذرس تام واتہِ، کائنات ہیٚکہِ نہٕ حرکت کٔرِتھ کینٛہہ۔ اَوے چھِ وَنان کہِ حدیثس منٛز چھُ آمُت، امام یُس زن چھُ، امام چھُ کائناتُک دل، کائناتُک قلب۔ اور ییٖتِس کالس قلب چھُ، ییٖتِس کالس دل چھُ، تیٖتِس کالس چھُ یہِ خوٗن ٹرانسفر گژھان۔ علامہ اقبال فرماوان کہِ یہِ کعبہٕ تہِ چھُ یِتھے پٲٹھۍ۔ کعبہٕ یُس زن چھُ، کعبٕچ مثال تہِ چھِ یِتھے پٲٹھۍ، ییٚمہِ ساتہٕ زن حٲجی چھُ حجس گژھان، اتھ کعبس منٛز، أمِس کیٛاہ اوس اتہِ انُن؟ أمِس اوس نہٕ زمزمٕے یوت انُن کینٛہہ۔ زمزم اوسُس انُن، زمزم چیوٚن تہِ چھُ شفا خٲطرٕ، باقٕے چیٖزن خٲطرٕ۔ مگر ییٚلہِ یہِ کعبس منٛز گوٚو، کعبہٕ گوٚژھ أمِس وۄنۍ پنُن خوٗن دیُن۔ قرآن کیٛاہ ونان؟ قرآن ونان کہِ ہدى للعالمین۔ کعبہٕ تہِ چھُ کیٛاہ؟ ہدایت کمن خٲطرٕ؟ تمام عالمن خٲطرٕ۔ یعنی اگرے کعبس ہدایت چھُ دیُن، یہِ چھُ اَسہِ ہدایت رٹُن۔ اگر نہٕ اَسہِ کعبس نِش ہدایت روٚٹ، تیٚلہِ چھِ سۄے بُت پرستی یۄس أسۍ آز تہِ کران چھِ۔ لہذا کعبس تہِ چھُ ہدایت، کعبس تہِ چھُ ہدایت دیُن۔ وۄنۍ کُس چھُ کائناتُک کعبہٕ؟ یہِ گوٚو پروردگار عالمہٕ سُنٛد کعبہٕ۔ یُس کائناتُک کعبہٕ چھُ، سُہ گوٚو امام۔ فرمٲیش کران رسول اکرم صلی اللہ علیہ وآلہ وسلم، یا علی، انت فی امتی مثلك في أمتي كمثل الكعبة۔ یا علی، چٲنۍ مثال چھِ یتھ اُمتس منٛز کعبٕچ مثال۔ کعبہٕ۔ کعبس کٲم کیٛاہ چھِ؟ کعبس چھِ کٲم ہدایت دِنۍ۔ لہذا امام علی علیہ الصلوۃ والسلام تہِ چھُ ییٚمہِ اُمتُک روحٲنی کعبہٕ۔ کعبس نِش چھِنہ ژےٚ کنہِ، کعبس نِش چھُ ژےٚ جناب علی حجرِ اسود، کعبس نِش چھُ مقام ابراہیم، کعبس نِش چھُ جناب علی صفا مروہ، کعبس یِم زن مقدس یِم سنگ چھِ آمٕتۍ لاگنہٕ، أمِس نِش ہٮ۪ککھ نہٕ ژٕ بے وضو گٔژھِتھ کینٛہہ۔ یِتھے پٲٹھۍ چھُ امام۔ وۄنۍ یُس زن کعبہٕ، یتھ زن پروردگارن ییٖژاہ منزلت دِژ، رسول خدا ونان، اگر وۄنۍ روح چھُ ژےٚ دیُن، کعبُک روح یُس زن چھُ، سُہ کیٛاہ چھُ؟ سُہ گوٚو امام۔ مثل الامام کمثل الکعبہ۔ لہذا حضرت فاطمۃ الزہرا سلام اللہ علیہا ییٚلہِ جنت البقیعس منٛز ودان ٲس، پتہٕ آوُس اکھ شخصا اکھ آس، دوٚپنس، فاطمہ، چٲنۍ ودنہٕ سۭتۍ چھِ اذیت گژھان، کیٛازِ چھکھ ژٕ ییٖژاہ ودان؟ دوٚپنس، بہٕ چھَس ودان اتھ پٮ۪ٹھ کہِ تۄہہِ مٔشرووُ غدیٖر۔ اگر نَے تۄہہِ غدیٖر آسہِ ہا مٔشروومُت، حقیٖقی خوٗن آسہِ ہا اُمتٕچٮ۪ن رگن منٛز۔ اُمتٕچٮ۪ن رگن منٛز چھُنہٕ حقیٖقی خوٗن کِہیٖنۍ۔ دوٚپنس، آیا اگرے، پتہٕ چھُ سُہ سوال کران سُہ شخص، دپان چھُس، مےٚ ؤنۍتو، اگرے علی علیہ الصلوۃ والسلام حقس پٮ۪ٹھ اوس، تیٚلہِ کیٛازِ درٛاو نہٕ سُہ حق پنُن ژھانٛڈنہٕ؟ سوال چھُنہ جینوَن؟ جناب زہرا سلام اللہ علیہن کیٛاہ فرمووُس؟ فرمونس، قال أبي رسول الله، مےٚ چھُ پننِس بابس رسول خدایس نِش بوٗزمُت، تِمو فرموو، مثل الامام کمثل الکعبہ، یا مثل الامام مثل الکعبہ۔ امام سٕنٛز مثال چھِ کعبٕچ مثال، اذ تؤتى ولا تأتي۔ اور کعبس نِش چھِ لُکھ گژھان، کعبہٕ چھُنہٕ لُکن نِش یِوان۔ کعبٕچ کٲم چھَنہٕ یہِ کہِ سُہ یی لُکن نِش۔ لہذا امام یُس زن چھُ، امامس نِش چھُ گژھُن۔ کٲم کمن چھِ یِم زن لُکن نِش یِن؟ سۄ گٔے انبیاہن ہٕنٛز، سُہ گوٚو نبی، سُہ گوٚو رسول۔ یُس زن ماموٗر چھُ وحی الہی ہٮ۪تھ، یہِ واتنایہِ کوٚت؟ یہِ واتنایہِ پبلِکس تام، یہِ واتنایہِ اُمتس تام، یہِ واتنایہِ انسٲنیتس تام۔ یہِ چھِ تٔمۍ سٕنٛز کٲم۔ مگر امام سٕنٛز کٲم کیٛاہ چھِ؟ امام سُنٛد حق یُس زن اُمتس پٮ۪ٹھ چھُ کہِ اُمت گژھِ کٔمِس نِش؟ امامس نِش یِنۍ۔ اگر نَے اُمت امامس نِش گٔے، اوے گٔے امامت 50 ؤرین یۄس زن محبوٗس گٔے، مہجوٗر گٔے امامت، امامت علی علیہ الصلوۃ والسلام 50 ؤرین۔ دوٚپنس، کعبس، یہِ اوس کعبہٕ، أمِس کعبس نِش کیٛازِ آو نہٕ تُہۍ؟ یہِ آے نہٕ کینٛہہ۔ لہذا بُت شِکنی یۄس زن تمہِ ساتہٕ، یۄس بُت پرستی تمہِ پتن پٲدٕ گٔے، اوے قرآن کریم تہِ واضح الفاظن منٛز ونان کہِ اکثر یِمو زن ایمان اوٚن، یِہُنٛد ایمان چھُ مخلوط کتھ سۭتۍ؟ شرکس سۭتۍ۔ یِم چھِ اکثر، اگر ژٕ وٕچھکھ، یِم ایمان مومن، یِم مومن چھِ مومن مشرک۔ یعنی قرآن کران یہِ تعبیر، یعنی أڑۍ مومن چھِ مومن مجاہد، أڑۍ مومن چھِ مومن فاسق، أڑۍ مومن چھِ مومن گناہگار۔ پتہٕ ونان کہِ أڑۍ مومن چھِ تِم یِم زن مومن مشرک چھِ۔ کیٛازِ چھِ مشرک؟ تِکیٛازِ تِمو ترٛٲو وتھ امامت علی علیہ الصلوۃ والسلام۔ اکھ صلوات پٔرِو برما۔ لہذا فرمونا کہ انا براء منکم، یعنی اگر ابراہیم علیہ الصلوۃ والسلام سانہِ خٲطرٕ اسوہ حسنہ چھُ، یہِ چھُ کتھ منٛز؟ تِکیٛازِ أمۍ کوٚر شرک، مشرک معاشرٕ یُس زن اوس، اتھ مشرک معاشرس پھیُر بُتھ حضرت ابراہیم علیٰ نبینا علیہ السلام۔ آز تہِ چھُ یِہوٚے، یُس مےٚ عرض کوٚر، آز تہِ چھُ یِہوٚے شرک یِوان لبنہٕ۔ وۄنۍ کُس چھُ یتھ کائناتس منٛز یۄس آز بت پرستی چھِ، آز یُس زن بت پرستی ہٕنٛدۍ ہینگ یِمو کٔڑمٕتۍ چھِ، مثل مثال کے طور پہ اقتدارٕچ بت پرستی کمن منٛز چھِ؟ مثل ٹرمپ، مثل امریکہ، مثل سپر طاقت یِم زن پننِس پانس ونان چھِ۔ یِمن سپر طاقتن مقابلس منٛز کیٛاہ، بہٕ کیٛاہ چھُس یہِ تعبیر استعمال کران، بڑٕ دقت سان بوٗزِو، کہِ یۄس زن یِمو پننہِ اقتدارٕچ بت پرستی ہٲو، یِمو یِہنٛدِس اتھ اقتدارس برونٛہہ کنٮ۪تھ کم چھِ جُکان۔ مےٚ کوٚر نا عرض، اکھ گٔے ظٲہری پۄتُل، بیٛاکھ گوٚو انسان سُنٛد فکری پۄتُل، فکری سونٛچُک پۄتُل۔ بیٛاکھ گوٚو اِنسان سُنٛد عقلی پۄتُل، دِلُک پۄتُل۔ یِم پۄتٕلۍ اِنسانو بنٲومٕتۍ چھِ۔ کم مُلک ٲسۍ یِمو مُلکو پنُن پان امریکہس برونٛہہ کنہِ سرنڈر کوٚر؟ یہِ چھُنہ مُشخص، اتھ منٛز چھِ وننٕچ ضروٗرتھٕے۔ تِم تہِ چھِنہ مُسلمانٕے۔ تِم 53 مُلک یا 52 مُلک یا 50 مُلک یا أسۍ ونو 10 مُلک، یِم نہ پننِس پانس سالِڈ مُسلمان ونان چھِ، تِمو کوٚر نہٕ سرنڈر۔ کتھ؟ أمِس پۄتلِس برونٛہہ کنہِ۔ صحیح۔ یہِ پۄتُل یُس زن اوس اقتدار، پاور، صحیح، اتھ پاورس تہٕ اقتدارس برونٛہہ کنٮ۪تھ کوٚر سرنڈر کمو؟ اکثر۔ یہِ چھُ قرآن ونان کہِ اکثر ٲسۍ یِم کم؟ مُسلمان، مگر بنے یِم کیٛاہ؟ مُشرِک۔ لہذا مُشرِک چھُنہٕ سُہ کینٛہہ یُس زن ژےٚ کانٛہہ مسلک ونی، یہِ مُشرِک کٔمِس چھِ ونان؟ مُشرِک چھُنہٕ قبرِ پٮ۪ٹھ گژھن وول کینٛہہ یُس زن أکِس ؤلی خۄدایس سۭتۍ رٲبطہٕ تھایہِ۔ مُشرِک چھُ سُہ یُس زن شیطٲنی پاورس اور توحیدس نِش دوٗر گٔژھِتھ شیطٲنی پاورس پنُن ولی تہٕ سرپرست مانہِ۔ مُشرِک گوٚو، اگر قرآنٕچ تعبیٖر چھِ ونان، قرآن چھُ ونان سورہ یوسفس منٛز کہِ یِم ہسا اوٚن یِمو ایٖمان، مگر اکثر گٔے یِم مُشرِک۔ کیازِ؟ تِکیازِ یِمن پٮ۪ٹھ یُس حٲکِم چھُ، سُہ چھُنہٕ خۄدٲیی کینٛہہ، سُہ چھُ شیطٲنی۔ سُہ چھُ شیطٲنی۔ لہذا ییٚمہِ ساتہٕ زن شیطٲنی حٲکِم آسہِ، شیطٲنی حُکمران آسہِ، أمِس برونٛہہ کنہِ یُس تہِ جُکہِ، یہِ چھُ مُشرِک۔ یہِ مُشرِک، یہِ قرآنٕچ تعبیٖر۔ تُہۍ ہیٚکِو چیلنج تہِ اَتھ پٮ۪ٹھ کٔرِتھ۔ یہِ چھُ مُشرِک۔ لہذا بدلووُکھ کیٛاہ؟ دٲیرٕ بدلووُکھ، یُس زن پھوٗٹ تُج MI6ن، یُس زن برٹش، یُس زن تمہِ ساتُک سُہ امپیرلزم اوس، برٹش امپیرلزمن یِم زن مختلف مسلک تہٕ دڑ وجوٗدس منٛز أنۍ اور تتھ منٛز یہِ تاثر ترووُکھ کہِ مُسلمان، تمام مُسلمانن دِتُکھ مُشرِک آسنُک فتوا۔ جا کے قرآن پڑھو اور قرآن سے پوچھو کہ قرآن کن انسانوں کو مشرک بولتا ہے۔ قرآن چھُ ونان مُشرِک چھِ کم؟ یِمن نہٕ خۄداے سٕنٛز سرپرستی قبوٗل کٔرٕے، یِم چھِ مُشرِک۔ یِمو کٔر کٔمۍ سٕنٛز سرپرستی قبوٗل؟ یِم چھِ ونان سون خۄداے چھُ کُس؟ سون خۄداے چھُ ٹرمپ۔ یعنی خۄدایہِ ظٲہری۔ لہذا توجہ، یُس مےٚ گۄڈٕنِچ مجلس منٛز تہِ عرض کریو کہِ سورُے جنگ یُس زن چھُ، سُہ چھُ کتھ پٮ۪ٹھ؟ ربوبیتس تہٕ سرپرستی پٮ۪ٹھ، حُکمرٲنی پٮ۪ٹھ۔ لہذا یِمن کیٛاہ چھُ کرُن؟ کٔمۍ سٕنٛز چھِ ضروٗرت؟ ضروٗرت چھُ کہِ أمِس اقتدار کِس پۄتلِس گژھو تبرِ سۭتۍ کیٛاہ کرٕنۍ؟ تبرِ سۭتۍ گژھِ أمِس ٹاس ٹاس وسُن۔ لہذا سۄ تبر کٔمِس سۭتۍ گژھِ آسٕنۍ؟ سۄ گژھِ آسٕنۍ أزکِس وقتہٕ کِس ابراہیم، سُہ گژھِ آسُن سُہ ابراہیم۔ اوے چھُ علامہ اقبال ونان، گر آج بھی ہو ایمانِ ابراہیم پیدا، آگ کر سکتی ہے اندازِ گلستاں پیدا۔ یعنی اگر آز تہِ ایمان گژھِ کٔمۍ سُنٛد پٲدٕ؟ حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ یِہوٚے نار، یتھ نارس منٛز حضرت ابراہیم چھُ یِوان ترٛاونہٕ، سُہ تہِ ہیٚکہِ گُلستان بٔنِتھ۔ اور کیا ایسا ہی۔ یعنی اکوے ابراہیم یُس زن اتھ پۄتلِس بٔڑِس حُبلس مُقابلس منٛز درٛاو، سُہ گوٚو حسینی جوان، حسینی ابراہیم، حضرت آیت اللہ شہید خامنائی حسینی، ییٚمۍ زن اتھ عالمہٕ کِس پۄتلِس سُہ تبرِ ہُنٛد وار کوٚر کہِ سُہ گوٚو مجبوٗر وننہٕ خٲطرٕ کہِ حرقوہ وانصروا آلہتکم، کہِ یِتھ پٲٹھۍ زن نمروٗدن ووٚن کہِ یہِ زٲلِوُن، اگرے تُہۍ پننٮ۪ن یِمن پۄتلٮ۪ن یژھان چھِو، اقتدارس یژھان چھِو رٲچھ کرٕنۍ، حفاظت کرٕنۍ، تیٚلہِ چھُ تۄہہِ پٮ۪ٹھ لٲزم کہِ حضرت ابراہیم زٲلِوُن نارس منٛز۔ اگر تُہۍ آز پننِس اقتدارس یژھان چھِو رٲچھ کرٕنۍ، پنُن یہِ شاہانہ مزاج چھِو یژھان برقرار تھاوُن، پنٕنۍ تخت و تاج چھِو یژھان مڈل ایسٹس منٛز قٲیِم تھاوٕنۍ اور امریکہٕچ سرپرستی یژھان قٲیِم تہٕ دٲیِم روزناوٕنۍ، تیٚلہِ کٔرِو آیت اللہ خامنائیس پٮ۪ٹھ نارُک حملہٕ۔ یُتُے اوس نہٕ ضروٗری۔ حرقوہ وانصروا آلہتکم۔ ہُہ گوٚو راتُک ابراہیم، یہِ گوٚو أزیُک ابراہیم۔ یہِ چھُنہ فرزندِ ابراہیم، یہِ چھُ بیٚیہِ کُنہِ مسلکُک۔ لہذا سۄے پالسی یۄس زن راتٕکۍ نمروٗدن کٔر، سۄ کٔر أزِکۍ نمروٗدن تہِ۔ یعنی ییٚمہِ ساتہٕ تمام حربہٕ کارگر گٔے نہٕ کِہیٖنۍ۔ سٲری حربہٕ کٔرِکھ نا استعمال کٔمِس؟ حضرت ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ تِم سٲری حربہٕ ناکام گٔے، اَکوے حربہٕ اوس کہِ وۄنۍ چھُ زالُن کَتھ منٛز؟ نارس منٛز۔ سُہ نار تہِ بنیو گُلزار، یہِ نار تہِ بنیو گُلزار۔ یعنی تمِچ خوشبو، تمہِ خوشبو سۭتۍ گوٚو آیینِ ابراہیم زندٕ۔ اور ییٚمہِ چہِ خوشبو سۭتۍ یتھ نارس منٛز، یُس نار، یعنی 28 ٹن بم، یہِ چھُنہ نارٕے، یہِ چھُنہ جناب اینیمیشن، یتھ نارس منٛز 28 ٹن بمبس تلہٕ کنٮ۪تھ آیت اللہ خامنہ ای صٲب شہادت دِتۍ، تتھ بنوو پروردگارن تیُتھ گُلزار، تیُتھ گُلستان کہِ کائنات کِس، دُنیاہ کِس کوٗنس کوٗنس منٛز وٲژ خبر کہِ کُس تام جوانا چھُ، ییٚمۍ زن امریکہس ہینگ پھُٹرٲے، ییٚمۍ زن امریکہُک پۄتٕلۍ خانہٕ پھُٹرووُن، اکوے حُبُل تھووُن زندٕ۔ کُس تام چھُ؟ یہِ گژھِ ابراہیمی کیٛاہ آسُن؟ جگر پٲدٕ۔ اگرے ابراہیمی ایمان پٲدٕ گوٚو یہِ انسانٕکۍ، یہِ چھُ ژےٚ تہِ مےٚ خٲطرٕ تہِ ضروٗرت۔ وۄنۍ چھُنہٕ، کُنہِ ساتہٕ چھُ آسان عالمی انسان، أمِس چھُ عالمی جنگ لڑُن۔ ژٕ چھُکھ جناب علی، ژٕ تہٕ بہٕ چھُس کیٛاہ؟ محلُک انسان، مےٚ چھُ محلُک جنگ لڑُن، مےٚ چھُ گریُک جنگ لڑُن، بہٕ گژھٕ گریُک ابراہیم بنُن، بہٕ گژھٕ پننہِ پانُک ابراہیم بنُن، بہٕ گژھٕ پننہِ محلُک ابراہیم بنُن، بہٕ گژھٕ پننہِ شہرُک ابراہیم بنُن، کہِ ییٚمۍ زن سۄ مشرکانہ سوسایٹی اور سۄ سِویلایزیشن بدلٲوٕن کتھ منٛز؟ توحیدس منٛز۔ لہذا یہِ چھُ ژےٚ تہٕ مےٚ خٲطرٕ، قد کانت لکم اسوۃ حسنۃ فی ابراہیم، یعنی ابراہیم چھُ تیٚلہِ سانہِ خٲطرٕ، ییٚلہِ ژٕ اتھ پٮ۪ٹھ ریزسٹنس کرکھ کہِ مےٚ چھُ یہِ مشرکانہ نظام، کیٛاہ نظام؟ یعنی یُس مےٚ گرس منٛز مشرکانہ نظام چھُ، بہٕ چھُس شرکس منٛز مبتلا، یُس مےٚ جناب علی پننِس وجوٗدس اندر مشرکانہ نظام چھُ، لہذا سُہ چھُ ضروٗرت۔ از اگرے علامہ اقبال فرمٲیش کران کہِ اگرے انسان یُس زن چھُ، یہِ چھُ فرمٲیش کران یِتھ پٲٹھۍ، یِم مصرٕ ژور پرٕ بہٕ، فرماوان، ہاتھ بے زور ہے، الحاد سے دل خوگر ہے، امتی باعث رسوائے پیغمبر ہے۔ یعنی انسان چھُ کتھ منٛز مبتلا؟ الحادس منٛز۔ انسان چھُ ملحد بنیومُت۔ لہذا ییٚلہِ ملحد انسان بنیو، أمِس ملحد انسانس، مشرک انسان سٕنٛدِس اتھس منٛز چھُنہٕ طاقت آسان کینٛہہ، پاور کٕہٕنٛدِس اتھس منٛز چھُ؟ کیازِ ٲس 30,000 ہٕنٛز لشکر حضرت حسین علیہ الصلوۃ والسلام سٕنٛدِ زورے بازوس کھوژان؟ تِکیازِ ہورٕ ٲسۍ سٲری مشرکانہ نظامس پٮ۪ٹھ کھڑا۔ یورٕ اوس اکوے وٲحد تنہا فرد، سُہ گوٚو حسین، یُس زن اکھ الہی اور توحیدی نظام اوس پیش کران۔ لہذا عزیزان محترم، از چھُ ضروٗرت امِچ تہِ، یہِ مشرکانہ نظام چھُ ختم کرُن۔ مشرکانہ نظام کِتھ پٲٹھۍ گژھِ ختم؟ یعنی یہِ گژھِ مےٚ پننہِ دِلہٕ پٮ۪ٹھ أنٛدرٕ، یعنی مشرکانہ نظام، یتھ منٛز زن پرٛٮ۪تھ کٲنٛسہِ پنُن خۄداے انسان مانہِ۔ مےٚ چھُ أمِس نِش کٲم، أمِس تہِ سلام علیکم، أمِس نِش کٲم، أمِس تہِ سلام علیکم، أمِس نِش تہِ کٲم کڑٕنۍ، أمِس تہِ سلام علیکم۔ یہِ ہیٚکہِ نہٕ حسینی ٲسِتھ کینٛہہ۔ حسین ونان کیٹاگوریکلی، ان دعی ابن دعی قد رکزنی بین اثنتین، بین الصلۃ والذلۃ وہیہات من الذلۃ۔ حسین ونان کیٹاگوریکلی، یعنی ییٚتنس مےٚ دوٗتِس پٮ۪ٹھ کھڑا کرن، اکہِ سایڈٕ آسہِ سرنڈر کرُن مےٚ مشرکانہ نظامس برونٛہہ کنٮ۪تھ، مشرکانہ سسٹمس برونٛہہ کنٮ۪تھ، اور بیٚیہِ سایڈٕ آسٮ۪م تلوار۔ حسین چھُ تلوارِ ونان، خذوا، وَلہٕ یِیِو، اور یِم تلوار کٔرِن مےٚ نیُک نیُک۔ سُہ چھُ پسند حضرت حسین علیہ الصلوۃ والسلام۔ عزیزان محترم، لہذا یۄس یہِ وتھ چھِ، یُس یہِ دٲیرٕ چھُ، یۄس یہِ حسینیت چھِ، یہِ چھِ اسہِ سُہ درس دِوان کہِ سٲنۍ ریزسٹنس گژھِ آسٕنۍ توحیدس پٮ۪ٹھ۔ لہذا ساروی کھۄتہٕ ییٚتنس زن توحید کہِ بقا خٲطرٕ، توحید کہِ محاذ خٲطرٕ نصرت تہٕ حمایت چھِ گژھان، سُہ گوٚو دایرے امام حسین علیہ الصلوۃ والسلام۔ شرکٕچ ذرہ برابر تہِ بوے یی نہٕ ژےٚ اتھ منٛز۔ سُہ گوٚو دایرے امام حسین۔ ییٚتہِ زن چون اتھٕ چھُ وۄتھان، چون جناب علی مرثی مصرٕ چھُ یِوان پرنہٕ، چون وٲعظ چھُ یِوان، چون نوحہ چھُ گژھان، یُس زن توحیدٕچ عکٲسی چھُ آسان کران۔ لہذا اتھ چھِ رٲچھ کرنٕچ ضروٗرت، عزیزان محترم۔ سُہ بت شکنی کٔر ختم، بت پرستی کٔر ختم حضرت ابراہیم، حضرت رسول خدا صلی اللہ علیہ وسلم، علی مرتضیٰ علیہ الصلوۃ والسلامن۔ مگر اکھ وقت ووت توٚتنَسن، ییٚتنَس زن یزیدیت بت شکنی، بت پرستی بنے۔ اور کٲنٛسہِ منٛز اوس نہٕ جرأت گژھان کہِ یزیدس خلاف کرِ قیام۔ فقط اوس تنہا فرد بشر، سُہ گوٚو حضرت امام حسین علیہ الصلوۃ والسلام، یُس زن درٛاو میدانِ کربلاہس منٛز۔ اور ہدف اوس فقط یہِ کہِ یُس زن از یزید بُت چھُکھ بنوومُت، یُس زن قبیلہٕ گرٲیی از بُت چھُ بنیومُت، یتھ منٛز أکِس خاص ادارس بُت پرستی ہُنٛد درجہٕ چھُ یِوان دِنہٕ، یہِ پھُٹراو بہٕ۔ لہذا درٛاو ابا عبداللہ الحسین ٲخری حجت تمام کرنہٕ خٲطرٕ میدانِ کربلاہس منٛز۔ ؤلِو عزادارانِ حسین، از تہِ گژھو أسۍ اتھ کربلا کِس مٲدانس منٛز، ییٚتنس امام حسین علیہ الصلوۃ والسلام اور أمۍ سٕنٛدۍ اصحاب قیام یُس زن کوٚرُن، نہ فقط اصحابٕے یٲتۍ، بلکہِ پنٕنۍ اہلِ بیت ہٮ۪تھ میدانِ کربلاہس منٛز موجود چھِ۔ دوٚیمہِ عاشورہ پتن یُس زن وتھ آیہِ رُکاونہٕ، امہِ پتن یُس زن سلسلہٕ اکھ روٗد جٲری، از چھُ شیٚیِم محرم۔ شیٚیمِس محرمس تام روٗد یہِ فوج اشقیا بڑان۔ فوج روٗد زیادٕ کھۄتہٕ زیادٕ گژھان اور اہلِ بیت علیہم الصلوۃ والسلام، مستورات، بچہِ، اکھ عجیب کیفیت ٲس طٲری گژھان۔ پتہٕ جناب زینب کبریٰ سلام اللہ علیہا ٲس پننِس بٲیِس نِش یِوان، بایا، یہِ فوج کیازِ چھُ بڑان؟ فوجُک تعداد ہیوٚتُن زیادٕ گژھُن۔ سون زُو فدا حسینس۔ حسین اوس یوٗتاہ بیان کران پننہِ نہضتُک۔ پتہٕ اوسُس ونان، پتہٕ اوسُس دلاسہٕ دِوان حضرت زینب کبریٰ سلام اللہ علیہس۔ بس عزیزو، حجت یۄس تمام ٲس کرٕنۍ اتھ بت پرستی اور اتھ شرکس خلاف، سۄ کٔر امام حسین علیہ الصلوۃ والسلامو۔ سۄ حجت ٲس یۄس زن تمام حجتن پٮ۪ٹھ حجت ٲس۔ یعنی اکہِ لٹہِ چھُ حجت کران انسان، حجت کرنہٕ پتہٕ، حجتُک مطلبٕے گوٚو یہِ کہِ ییٚمہِ ساتہٕ أسۍ ونان چھِ نا، میانہِ طرفہٕ گٔیے ژےٚ حجت تمام، یعنی اَمہِ مطلب گوٚو ژٕ چھُکھ غلط وتہِ پٮ۪ٹھ، ژےٚ چھُے نہٕ وۄنۍ پننہِ کامہِ کٕہٕنۍ تہِ شرعی جواز۔ یعنی ییٚلہِ ژےٚ کانٛہہ آرگیومنٹ پیش کری، تَمہِ مطلب گوٚو ژےٚ گوٚے شرعی جواز کانٛہہ کٲم کرنُک ختم۔ قرآن ونان ساروی کھۄتہٕ بٔڑ حجت چھِ حجت بالغہ، کہِ ییٚتہِ نہٕ زن اورٕ تہِ آسہِ آرگیومنٹ گژھان، یورٕ تہِ آسہِ آرگیومنٹ گژھان، ہورٕ تہِ آسہِ آرگیومنٹ گژھان، یورٕ تہِ آسہِ آرگیومنٹ گژھان۔ اور تتہِ نسن یۄس ٲخری حجت تہٕ ٲخری دلیل چھِ پیش گژھان، تتھ چھِ ونان حجت بالغہ۔ امام حسین علیہ الصلوۃ والسلامن کٔر سۄے حجت بالغہ پیش۔ سُہ کیٛاہ اوس؟ سُہ اوس سُہ 6 رٮ۪تن ہُنٛد معصوم، 6 رٮ۪تن ہُنٛد معصوم علی اصغر علیہ الصلوۃ والسلام۔ آز چھُنہٕ شب، کۭتیاہ آسن آمٕتۍ؟ تِکیازِ اکھ لقب چھُنہ علی اصغر علیہ الصلوۃ والسلامس۔ بڑٮ۪ن علماہن نِش چھُ بوٗزمُت، پوٚرمُت تہِ چھُ علماہن نِش، کہِ دوٚپُکھ بٔڑۍ آیت اللہ ٲسۍ، یعنی ییٚلہِ نہٕ تِمن کانٛہہ حاجت اوس نیران، پتہٕ ٲسۍ تِم وسیلہٕ بناوان کٔمِس؟ حضرت علی اصغر علیہ السلام۔ بعض مجتہدن ہُنٛد رویہِ اوس یہِ، تِم ٲسۍ گرس منٛز اکثر ییٚمہِ ساتہٕ درد آسٮ۪کھ پرناوٕنۍ، پتہٕ ٲسۍ ونان کٔمِس؟ أمِس خطیبس، "ہے، درد ہا پٔرۍزِ آز، مگر آز پٔرۍزِ کٔمۍ سُنٛد؟ علی اصغر، آز پٔرۍزِ علی اصغر۔" ؤلِو، آز چھُنہ کربلا چھُنہ گژھُن، کربلاہس منٛز گژھو نہ، کربلاہس نزدیٖک گژھو نہ۔ علی اصغر یعنی باب الحوائج، یعنی یُس زن حاجتن ہُنٛد دروازٕ چھُ۔ أسۍ تہِ کروس عرض، پروردگارا، شفیع چھُ یِہوٚے علی اصغر علیہ الصلوۃ والسلام، یِم سٲری اصغر، یِم زن شبیہ چھِ تٔمِس اصغرس ہی بنٕنۍ یژھان۔ پروردگارا، یِمن کر راہِ حقس پٮ۪ٹھ پکنُک توفیق عطا۔ پروردگارا، یِم تہِ بے اولاد چھِ، تِمن کر علی اصغر سٕنٛدِ پاسہٕ اولادِ صالح عطا۔ صاحبِ اولادن ہُنٛد سایہِ تھاوُکھ موجود۔ پروردگارا، شفیع چھُ یِہوٚے علی اکبر علیہ الصلوۃ والسلام، یۄس بربریت، شرک، یۄس وٕنکیٚسن فحشا، گندگی، بے عفتی، بے حیٲیی عام گٔے۔ پروردگارا، شفیع چھُ یِہوٚے لال، یِہوٚے گوہر۔ پروردگارا، تمہِ نِش رچھُکھ سٲنۍ جوان نوجوان، تھاوُکھ تمہِ نِش محفوظ۔ بس عزیزو، علی اصغر علیہ الصلوۃ والسلام چھُنہ دپان، ییٚمہِ ساتہٕ زن میدانِ کربلس منٛز حجت تمام کٔر امام حسین علیہ الصلوۃ والسلامن، ییٚمہِ ساتہٕ سٲری یاور وٕچھن، تِم گٔے شہید اور پتہٕ آو میدانس منٛز۔ اکہِ لٹہِ دِتُن صدا، یہِ تلوار ٲس اتھس کیتھ، صدا دِتُن، "هل من ناصر ینصرنی"، آیا چھا کانٛہہ یُس مےٚ نصرت کرِ؟ چھا کانٛہہ؟ "هل من ذاب یذب عن حرم رسول اللہ"، چھا کانٛہہ تۄہہِ منٛز یُس زن حرم رسولن دفاع کرِ، یُس زن اہل بیتن میانٮ۪ن دفاع کرِ؟ چھا کانٛہہ؟ اکھ مقتل لیکھان کہِ ییٚمہِ ساتہٕ سۄ یہِ آواز بلند گٔے، امام حسین علیہ الصلوۃ والسلامن بوٗز زن تہِ گوٚو خۭمن منٛز شور پٲدٕ۔ دپان دوان دوان گٔے امام حسین علیہ الصلوۃ والسلام، ییٚلہِ خۭمس نزدیٖک وٲتۍ، اتہِ وٕچھُن شور، آلو دیُتنس، "یا زینبا، خۭمس منٛز کیازِ چھُ شور؟ اتہِ کیازِ چھُ جناب علی یوٗتاہ آہ و زٲری گژھان؟" دوٚپنس، "بایہِ میانہِ، ییٚمہِ ساتہٕ تُہنٛز صدایہِ استغاثہ بلند گٔے، ییٚمہِ ساتہٕ تُہۍ ونان ٲسِو، 'هل من ناصر ینصرنی'، چھا کانٛہہ یُس مےٚ مدد کرِ؟" تمہِ ساتن یُس زن منزل اوس، منزلس منٛز علی اصغر اوس، منزلہِ منٛز پیوٚو علی اصغر پتھر۔ شاید آسٮ۪س یہِ توجہ کرناوُن کہِ بہٕ تہِ ہا چھُس بابا، بہٕ تہِ ہے چھُس، نصرتا کرے بہٕ تہِ بابا، ولو چھُ مےٚ چھُ قد لۄکُٹ، ولو چھُ بہٕ ہٮ۪کے نہٕ کربلا اتھ مقتلس منٛز نیٖرِتھ کینٛہہ، مگر بابا بہٕ یِمے چانٮ۪ن اتھن منٛز، ژٕ نہِ مےٚ پننیو اتھو سۭتۍ مقتلس منٛز، بہٕ کرے ژےٚ حمایت۔ لہذا یہِ ٲس سۄ حجت بالغہ، یہِ اوس سۄ دلیل، یہِ اوس سُہ آرگومنٹ یُس زن ابا عبداللہ الحسینن پیش کوٚر۔ اتہِ کیٛاہ ووٚنُن؟ دوٚپنس رُبابس، دٔپِو، وَلہٕ کرُن مےٚ حوالہٕ علی اصغر علیہ الصلوۃ والسلام۔ دپان رُباب ٲس نِوان کٔمِس؟ علی اصغرس۔ اتہِ آیہِ جناب سکینہ، "میٲنۍ دیدی، یہِ کوٚت چھُ نیُن؟" دوٚپنس، "أمِس اَنے باب ترٛیش چاونٲیِتھ، أمِس چھےٚ ترٛیش لٔجمٕژ، تِکیازِ ماجہِ ہُنٛد دۄد اوسُس خۄشٕک گوٚمُت۔" دوٚپنس، "میٲنۍ دٮ۪د، تیٚلہِ یِیا میون بوے ترٛیش چاوناونہٕ؟" دوٚپنس، "آ، یہِ اَنہِ أمِس بابہٕ ترٛیش چاونٲیِتھ۔" بیٚنٮ۪ن چھُنہ باین سۭتۍ صحیح لگاو آسان، خاص کر ییٚلہِ یِمن لۄکٕٹ بیٚنہِ آسہِ اور أمِس آسہِ لۄکُٹ بوے۔ بس عزیزو، پننٮ۪ن پننٮ۪ن گرن منٛز تہِ چھِ وٕچھان، بعض علماء ونان کہِ آز گژھن بچہِ کرٕنۍ الگ ماجن نِشن، تاکہِ یِم گژھن ہنا ودٕنۍ، کیازِ یِہنٛدِ ودنس منٛز کیٛاہ آسہِ؟ یِم آسن پننِس علی اصغر علیہ الصلوۃ والسلامس ودان، تِکیازِ سُہ تاثر یُس زن اسہِ بچن منٛز دیُن چھُ، یِمن گژھِ عشقِ علی اصغر پٲدٕ گژھُن۔ لہذا دپان بچہِ تھٲیوُکھ کیٛاہ، ہنا تھٲیوُکھ اتھ ٹایمس رژھ کھنڈ دوٗرٕے پہمتھ، ودِن یِم کینٛژھس ٹایمس، کیازِ علی اصغرس ما دِتُکھ ودنہٕ میدانِ کربلس منٛز، تاکہِ یِم بچہِ ودن؟ جناب سکینہس ما دِتُکھ ودنہٕ میدانِ کربلس منٛز، تاکہِ سانہِ سکینہ ودن گرن منٛز، امام بارگاہن منٛز؟ بس عزیزو، ییٚمہِ ساتہٕ زن حضرت امام حسین علیہ الصلوۃ والسلامن یہِ زُو دانہٕ روٚٹُن، دپان سٮ۪ٹھاہ، 6 رٮ۪تن ہُنٛد بچہِ کوتاہ چھُ آسان؟ 6 رٮ۪تن ہٕنٛدِس بچس کوٗتاہ قد چھُ آسان، کوٗتاہ ودن چھُس آسان؟ أکِس سفید پارچس منٛز وول یہِ علی اصغر امام حسین علیہ الصلوۃ والسلامن، زینبن کوٚرُس حوالہٕ، "رٹ بایا، یہِ چھُے امانت کٔمۍ سُنٛد؟ یہِ چھُے امانت حضرت رُباب سُنٛد، یا کوٚرنَے ژےٚ حوالہٕ۔" دپان رُباب بیوٗٹھ ما کتنس، یہِ بیوٗٹھ ما دروازس پٮ۪ٹھ، موج چھَنہ آسان، یہِ زانہِ موجی یہِ قدر، أمِس چھُ 6 رٮ۪تن ہُنٛد بچہِ آسہِ۔ بچہِ چھُنہ ہٮ۪کان، مول چھُ آسہِ، أمِس آسہِ ترٛیش لٔجمٕژ، یہِ چھُ ہٮ۪کان ؤنِتھ، بوٚڑ آسہِ، جوان آسہِ، یِم سٲری چھِ اظہار ہٮ۪کان کٔرِتھ، مےٚ ہا لٔج ترٛیش، یا ترٛیشہِ دام اکھ دِکھ نا گوٚبرا، یا گوٚبُر وَنہِ کٔمِس، ہے موجے مےٚ دِ ترٛیشہِ دام۔ تنہا یُس نہٕ اوس ہٮ۪کان ؤنِتھ کہِ مےٚ لٔج ترٛیش، سُہ اوس علی اصغر علیہ الصلوۃ والسلام۔ کہِ یُس نہٕ پننہِ زبانہِ سۭتۍ اوس ہٮ۪کان ؤنِتھ، مگر بے زبانہِ سۭتۍ تہِ چھُنہ وَنان اِنسان کُنہِ ساتہٕ۔ دَپان، مگر یوٗتاہ اوس یہِ دہانہٕ خۄشٕک گوٚمُت کہِ علی اکبر اوس نہٕ ہٮ۪کان زیوٕ تہِ پھِرِتھ، علی اکبر اوس نہٕ ہٮ۪کان پنٕنۍ وُٹھ تہِ بنٛد کٔرِتھ۔ دَپان، ییٚمہِ ساتہٕ زَن روٚٹُن، کوٚڑُن کَتِنَس، تھوٚوُن عبایہِ تَل۔ ییٚمہِ ساتہٕ عبایہِ تَل تھوٚوُن، بس عزیٖزو، کانٛہہ کُنہِ غمس منٛز مہٕ وَدنٲینو حضرت امام حسین سوائے غمِ حسین۔ پروردگار مہٕ وَدنٲینو کُنہِ رنجس منٛز سوائے رنجِ امام حسین علیہ الصلوۃ والسلام۔ دَپان، ییٚمہِ ساتہٕ زَن علی اصغر کوٚڑُن، کَتھ تَل کوٚڑُن؟ عبایہِ تَل۔ ییٚمہِ ساتہٕ زَن وُچھ، سارنٕے گوٚو پننِس جایہِ یہِ شک کہِ شاید آو قرآن ہٮ۪تھ۔ کُس؟ شاید آو امام حسین صلح کرنہِ۔ تمامن گوٚو پننہِ جایہِ یِہوٚے شک، شاید آو صلح کرنہِ، ییٚمِس ما چھُ قرآن کتھ اتھ سفید پارچس ؤلِتھ۔ ییٚمہِ ساتہٕ بہٕ ونس یہِ کہِ ہے اشقیو، یہِ چھُ قرآنٕے، مگر قرآنٕچ لۄکٕٹ سوٗر چھِ سورہ کوثر۔ کُس؟ سورہ کوثر چھُ کُس؟ سورہ کوثر چھُ علی اصغر۔ دپان ییٚمہِ ساتہٕ زن یہِ علی اصغر کوٚڑُن کتہِ نِش؟ اتہِ نسن کوٚڑُن عبایہِ تل نٮ۪بر۔ تاپھ چھُنا، اتھ تاپہٕ تھژِ سیٚکہِ پٮ۪ٹھ۔ دپان روٚٹُن کمن نِش؟ روٚٹُن نوٚمن اتھن کٮ۪تھ۔ یہِ کوٚرُن بُتھ کمن کُنتھ؟ یِمن اشقیَن کُن۔ إن لم ترحموني، حسین کربلا ونان، إن لم ترحموني فارحموا هذا الطفل۔ اگر نہ تۄہہِ مےٚ پٮ۪ٹھ رحم چھُو، تۄہہِ چھو مےٚ سۭتۍ جنگ، تۄہہِ چھو مےٚ سۭتۍ لڑٲے، تۄہہِ چھُو مےٚ سۭتۍ جناب علی ٲخری مقابلہٕ کرُن، تُہنٛدٮ۪ن نظرن منٛز چھُس بہٕ خطاوار، حسین ابن علی، مگر هذا الطفل، ییٚمۍ بچن کیٛاہ کوٚر؟ یہِ 6 رٮ۪تن ہُنٛد بچہٕ چھُ، أمۍ سُنٛد ماجہِ ہُنٛد شیٖر گوٚو خۄشٕک۔ یہِ چھُ تریشہِ دادِ نپہٕ نپہٕ کران، یہِ چھُ تریشہِ دادِ وٕنکیٚسن تڑپان۔ چھا تۄہہِ منٛز کانٛہہ؟ دپان اشقیَن منٛز گوٚو کیٛاہ؟ اتہِ گوٚو ہِلہٕ ہِلہٕ پٲدٕ، اتہِ گوٚو پننہِ جایہِ گوٚو یِمن گٔے ڈسٹربنس پٲدٕ۔ ییٚمہِ ساتہٕ زن وٕچھُکھ، دوٚپُکھ، ہے پوٚزُے چھُ ونان حسین، اسہِ چھُ جنگ کٔمِس سۭتۍ؟ اسہِ چھُ حسینس سۭتۍ۔ اسہِ کیٛاہ 6 رٮ۪تن ہٕنٛدِس بچس سۭتۍ کیٛاہ چھُ؟ أمِس دِیِو تریش۔ ییٚلہِ عمرِ سعدن ووٚن، تٔمۍ دیُت آواز، أين حرملة؟ حرملہ کتہِ چھُکھ؟ حرملہ کتہِ چھُکھ؟ تۄہہِ چھو پَے حرملن کیٛاہ کوٚر؟ حرملہ کُس اوس؟ دپان حرملس ٲسۍ، یعنی حرملہ اوس سُہ دٔرِنٛدٕ صفت انسان، ییٚمِس زن جانور مارنس منٛز ساروی کھۄتہٕ زیادٕ مہارت ٲسٕس۔ ییٚلہِ کربلس منٛز آو، ترٛےٚ تیٖر أنِن سۭتۍ۔ دپان ترٛےٚ خطرناک تیٖر ٲسِس، ترٛےٚ شعبہٕ ٲسۍ تتھ تیٖرس آسان۔ یِم تِم ترٛےٚ تیٖر چلٲے۔ دوٚپنس، حرملہ، اقطع كلام الحسين، حسین سُنٛد کلام کرو ختم۔ یتھ ہا گوٚو اشقیَن منٛز، یِمن ہا گژھِ نہٕ بغاوت کرٕنۍ۔ دپان کیٛاہ کوٚر حرملن؟ حرملہ ووٚتھ تھوٚد، دوٚپنس، مےٚ وَن تہٕ مےٚ کٔمِس چھُ تیٖر چلاوُن؟ مےٚ کتھ چھُ تیٖر چلاوُن؟ حسینس چھُ ما تیٖر چلاوُن؟ اتہِ نہ چھُنہٕ مےٚ اتھے یِوان کینٛہہ۔ دوٚپنس، حرملہ، انظر إلى يدي الحسين۔ نظر تراو کتھ کُنتھ؟ نظر تراو حسین سٕنٛدٮ۪ن اتھن کُنتھ۔ ییٚمہِ ساتہٕ حسین سٕنٛدٮ۪ن اتھن کُنتھ نظر تراوکھ، اتہِ ہا یی سفید کپُر اتھِ۔ یہِ سفید چھُ اتھِ یِوان؟ دوٚپنس، اہن حظ، اتھے چھُم یِوان۔ دوٚپنس، پس، یہِ نہ چھُنہٕ جناب علی سفید پارچہِ کینٛہہ، اتھ ہا چھُ علی اصغر ؤلِتھ۔ صحیح، اتھ منٛز حظ چھُ علی اصغر۔ ییٚلہِ امام حسینن وُچھ، یِمن نہ چھُنہٕ کٕہٕنۍ تہِ اثر گژھان۔ دوٚپنکھ، تۄہہِ چھا باسان حسین چھُ خطا وار؟ دپان، اکہِ لٹٮ۪ن اکھ مقتل لیکھان، اکہِ لٹٮ۪ن تُلُن یہِ 6 رٮ۪تن ہُنٛد بچہِ، یہِ ترٛووُن کتہِ نسن؟ یہِ ترٛووُن اتھ سیٚکہِ پٮ۪ٹھ۔ زُو وندٕ ہا امام حسینس۔ امام حسینس ٲس نا پَے یہِ تاپ تہٕ یہِ سیٚکھ کۭژاہ تٔژ آسہِ۔ امام حسین اوس نا زانان یہِ سیٚکھ کۭژاہ تٔژ آسہِ۔ مگر امام حسین کیٛاہ یژھان کرُن؟ امام حسین اوسا مجبوٗر؟ نہ۔ امام حسین اوسا لاچار؟ نہ۔ امام حسین یژھان یہِ حجت تمام کرٕنۍ یِمن اشقیہن پٮ۪ٹھ۔ اے ولا، تۄہہِ چھا باسان حسین چھُ خطا وار؟ ول یہِ علی اصغر۔ رٲوی لیکھان، مقتل لیکھان، دپان يتلظى، دپان یِتھ پٲٹھۍ گاڈ چھِنہ چھۄر چھۄر آسان کران۔ گاڈ ییٚلہِ کھالان چھِنہ کَمہِ منٛز؟ گاڈ ییٚلہِ آبہٕ منٛز کھالان چھِ، گاڈ ییٚلہِ آبہٕ منٛز کھالان چھِ، پتہٕ کیٛاہ چھِ یہِ گاڈ کران؟ دپان یوٗتاہ اوس تریشہِ ہُنٛد ستاو علی اصغرس۔ دپان ییٚلہِ یہِ گاڈ کھالان چھِ، پتہٕ چھِ یہِ جناب علی، أمِس چھِ یہِ ٲس آسان بنٛد تہٕ یَلہٕ گژھان، بنٛد تہٕ یَلہٕ گژھان۔ بوٗزِو، ماجو بیٚنیو ہیٚکوٕ بوٗزِتھ؟ یِم ماجہِ چھَنہ، تِم ہیٚکہٕ نہٕ بوٗزِتھ۔ ییٚمہِ ساتہٕ یہِ بچس چھِ یہِ ٲس کھُلان، ٲس چھِ بنٛد گژھان، پتہٕ چھِ یہِ گاڈ، ییٚمہِ ساتہٕ أمِس سورُے بدنُک یہِ آب نیران چھُ، پتہٕ چھَنہٕ یہِ ہٮ۪کان یہِ ٲس تہِ تھوٚد تُلِتھ کینٛہہ۔ یِم وۄٹھ تہِ چھِنہٕ آسان پھیران کینٛہہ۔ دپان یہِ مقتل لیکھان کہِ علی اصغر سٕنٛز حالت تہِ ٲس یِژھٕے، یہِ اوس تمہِ گاڈِ ہٕنٛدۍ پٲٹھۍ تڑپان، یہِ امہِ تریشہِ دادِ۔ دوٚپنکھ، تۄہہِ چھا باسان بہٕ چھُس خطا وار؟ دپان ییٚمہِ ساتہٕ زن ہرملہن وُچھ، دوٚپنس، مے وُچھ۔ دپان ہرملہن لوگ کیٛاہ؟ یِم وٕچھ ترٛےٚ شاخل تیٖر لوگُن کتھ؟ ترٛےٚ شاخل تیٖر لوگُن اتھ کمانہِ منٛز۔ ییٚلہِ کمانہِ منٛز تیٖر لوگُن، دپان بیوٗٹھ پتھر، بیٚیہِ ووٚتھ تھوٚد، بیٚیہِ بیوٗٹھ پتھر، بیٚیہِ ووٚتھ تھوٚد، بیٚیہِ لوگُن نِشان، بیٚیہِ بیوٗٹھ پتھر۔ دوٚپنس، ہرملا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ نہٕ نِشان کران؟ بوٗزوٕ، بوٗزوٕ عزیٖزو، بوٗزوٕ دوستدارن، بوٗزوٕ امام حسین سٕنٛدیو پیروو، بوٗزوٕ رباب سٕنٛدیو مانن والیو۔ دوٚپنس، ہرملا، کیٛازِ چھُکھ نہٕ ہٮ۪کان تیٖر چلٲوِتھ؟ بوٗزوٕ عزادارو، پترٕ مالیو ہیٚکوٕ بوٗزِتھ؟ کٔرِتھ۔ دوٚپنس، عمرِ سعدا، یہِ بہٕ چھُس وٕچھان، تہِ نہ چھُکھ نہٕ ژٕ وٕچھان۔ دوٚپنس، کیٛاہ چھُکھ وٕچھان؟ دوٚپنس، ییٚمہِ ساتہٕ امام حسینن یہِ علی اصغر تُل یِمن اتھن پٮ۪ٹھ، اتھ پٔتۍ کِنۍ دِ نظر، خۭمہٕ برس پٮ۪ٹھ چھِ کۄس تام بیٖبا اَتھِ یِوان۔ ییٚمہِ ساتہٕ بہٕ تیٖر چھُس یژھان چلاوٕنۍ، سُہ چھُ بُتھِ بُتھِ دِوان۔ اے، سۄ چھِ أمۍ سٕنٛز موج رباب، سۄ چھِ بُتھِ بُتھِ دِوان۔ دپان الغرض، ییٚلہِ تیٖر چلووُکھ أمۍ، ییٚلہِ ترٛیٚیِمہِ لٹہِ تیٖر چلوو ہرملہن، ییٚلہِ ہرملہن تیٖر چلوو، یہِ تیٖر چلاوُن اوس عزیزو، 6 رٮ۪تن ہُنٛد بچہِ کُس؟ یہِ 6 رٮ۪تن ہُنٛد بچہِ، أمِس ما چھِ گردن تہِ آسان کِہیٖنۍ؟ دپان ییٚلہِ بچہِ اتھن کٮ۪تھ چھِ رٹان، پتہٕ چھِ دپان أمِس بیٚیِس، دپان چھِ، "او سیوٚد رٹ نہٕ، یا گردن کر سُہ تھپھ۔" اکھ اتھٕ چھُس گردنہِ پٮ۪ٹھ، گردن تٔلۍ کِنٮ۪تھ، اتھ سرس تٔلۍ کِنٮ۪تھ، بیٚیہِ اتھٕ چھُس یِمن پایہِ مُبارکن تھپھ کٔرِتھ۔ حضرت حسین علیہ الصلوۃ والسلام، ہرملہن ییٚلہِ تیٖر چلیو، ییٚلہِ تیٖر چلیو، کۭژاہ گردن آسہِ ہا بٔڑ علی اصغرس؟ 6 رٮ۪تن ہٕنٛز بچہٕ سٕنٛز گردن کۭژاہ بٔڑ چھِ؟ دپان، یہِ تیٖر ییٚلہِ چلیو، یہِ درٛاو گردن پٮ۪ٹھ مقتل لیکھان، ذُبح ھذا الطفل، یہِ طفل گوٚو ذبح تِتھ پٲٹھۍ کہِ اکہِ گوشہِ کِنٮ۪تھ ژاو تیٖر، بیٚیہِ گوشہِ کِنٮ۪تھ درٛاو نٮ۪بر، پتہٕ آو بازوٗ امام حسین علیہ الصلوۃ والسلامس۔ دپان ییٚلہِ مۄختارن کیٛاہ، بس عزیزو تُہٕنٛز زحمت کرٕ تمام، ییٚلہِ حضرت مۄختارن یہِ ہرملہ رٔٹِتھ اوٚن، دوٚپنس، ہرملہ، مےٚ وَن تہٕ، آر تہِ آوُے نا ژےٚ تِم ترٛےٚ تیٖر چلٲیِتھ؟ کُنہِ جایہِ تہِ آوُے نا بدبختا آر؟ کُنہِ جایہِ تہِ آوُے نا آر؟ دوٚپنس، آ، یا مۄختارا، مےٚ آو أکِس جایہِ آر، أکِس جایہِ لوٚگ مےٚ تہِ وَدُن۔ دوٚپنس، کتنسن؟ دوٚپنس، ییٚلہِ حسین سُہ شُریوت بچہِ ہٮ۪تھ واپس گوٚو، ییٚلہِ ووت کوٚت؟ ییٚلہِ ووت خۭمہٕ برس نِشن، دوٚپنس، مےٚ ہا وُچھ تمہِ ساتن حسین درٛاو بیٚیہِ واپس۔ حسین اوس یہِ سونٛچان، بہٕ کیٛاہ دِمہٕ جواب کٔمِس؟ حضرت ربابس۔ بہٕ کِتھ پٲٹھۍ ہاونس یہِ پنُن اصغر؟ دوٚپنس، پتہٕ ییٚلہِ اسہِ کُنتھ آو، أسۍ ٲسِس یورٕ شور کران۔ مےٚ ہا آو تمہِ ساتن آر کہِ حسینس ہیوٗ مظلوٗم تہِ چھا کانٛہہ؟ پتہٕ گوٚو حسین، یہِ گوٚو خۭمن پٔتۍ کِنٮ۪تھ۔ اتہِ نسن کٔڑٕن شمشیر، اتہِ نسن کھٔنِن لۄکٕٹ قبر، تتھ منٛز ترٛووُن علی اصغر۔ دوٚپنس، اصغرا، اصغرا، چون بابہٕ کوٗتاہ لاچار، نہ ہیوٚکنَے کفن کٔرِتھ، نہ ہیوٚکنکھ صحیح دفن کٔرِتھ۔ الا لعنۃ اللہ علی القوم الظالمین۔ ماتمدار بٔنِتھ روزو۔ کیٛاہ گوٚو اَمہِ ساتہٕ ییٚلہِ علی اصغر شہیٖد گوٚو حضرت سید الشہداء؟ ییٚلہِ اَنہِ کُل کوچہِ پٮ۪ٹھ موٗد، میدانِ کربلاہس منٛز کیٛاہ کوٚر اَمہِ ساتہٕ مظلوٗمِ کربلا؟ دِیہِ فریاد اکھ برس تریشہِ ہوٚتُے، تریشہِ۔ کیٛاہ عالم دیُت، کیٛاہ عالم دیُت امام حسینن؟ سٲری تُلۍزیو نَرِ یہِ موٗدمو، یہِ آسہٕ۔ پاکن چھُ گٹہٕ کار کوٚرمُت امام حسینس۔ اتھس کٮ۪تھ چھُ 6 رٮ۪تن ہُنٛد کۄچھِ منٛز علی اصغر۔ کیٛاہ ووٚننس؟ ول با، ننیال کران ونو، یِم بُزرگ تُلن ننہِ۔ ول با یہِ آسہٕ۔ یہِ چھِ غریٖبی، یہِ چھِ مظلوٗمی کربلا۔ أمِس کیٛاہ با چٲنی پٲٹھۍ مرنہٕ۔ یعنی علی اکبر، علی اصغر اوس صُبحس شُہُل پٮ۪ٹھ تاوان، مگر کیٛاہ چھُ کران پنُن مول؟ أمِس تہِ ہا چٲنی پٲٹھۍ۔ ننیال کران ونو علی اصغر نہِ ناوٕ۔ مارنہٕ۔ وۄنۍ اوس گرٕ تہِ۔ آلو چھُ دِوان حضرت سید الشہداء۔ کیٛاہ چھُ کران حضرت سید الشہداء؟ تس امام ہونٛڈ وتہِ بڑِ ژھٹہِ نالا۔ ییٚلہِ علی اصغرس ہونٛڈ ووٚتھُن، آلو دیُت امام حسینن۔ مے تۄہے لیل کران نرِ تھچہِ، بایو تہٕ گوٚبرو، اتھا یی تو۔ آلو چھُ دِوان امام حسین۔ یہِ اصغر ہوا مورہن منٛز کھۄنہِ، اتھا یی تو۔ مگر ییٚلہِ کانٛہہ ووٚتھ نہٕ امام حسینس، لارٕ چھِنہ ساروٕے ترٛٲومٕژ۔ یہِ حضرت علی اصغر چھُ شہیٖد گٔژھِتھ کھۄنہِ منٛز۔ آگن فرموو، اَکہِ کنہٕ کِنۍ آو یہِ تیٖر، بیٚکہِ کنہٕ کِنۍ درٛاو۔ خوٗن چھُ پشپان علی اصغرس۔ دِسا تھپھ، کیٛاہ کوٚر امام حسینن؟ مےٚ چھُ یقیٖن، کانٛہہ زوان، کانٛہہ جوان، کانٛہہ أچھ روزِ نہٕ ونان روٚس۔ امہِ ساتہٕ کیٛاہ کوٚر سید الشہداہن؟ نرِ تُلِتھ ونو۔ امہِ ساتہٕ دیُتُن مظلومی ہُنٛد آلو، بے کسی ہُنٛد آلو۔ ووٚننکھ در دِلو گوٚو۔ حضرت عباس سٕنٛدِ علم تُلہِ۔ کیٛاہ کوٚر اَمہِ ساتہٕ امام حسینن؟ کیٛاہ کوٚر امام حسینن؟ نہ تیٚلہِ تُلو لرِ حضرت سید الشہداء سۭتۍ وَنو۔ مگر اَتھ مضموٗنی منٛز پیوٚو یاد حضرت عباس امام حسین۔ یَتھ منٛز چھُ واریاہ حاجت مند، واریاہ بٮ۪مار، واریاہن چھُ مُشکِل۔ یا شفیع چھُ۔ امام حسین، ییٚلہِ امام حسینس کٕہٕنۍ دردِل چھُنہٕ، دپان امہِ ساتہٕ پیوس یاد بوے حضرت عباس۔ ییٚلہِ حضرت عباس یاد پیوس، یتھ منٛز چھُ واریاہ مُشکِلات، واریاہ بٮ۪مار چھِ، دپوس خدایہِ واسطہٕ چھِ حضرت عباس تِمن ژٹہِ متٮ۪ن شانن ہُنٛد۔ خدایا، کُلہِ مریض مومنین بیمارن بخش شفا۔ پننہِ نظر بیمار حاضرین مجلس منٛز بیمار سارنٕے بخش شفا۔ وۄنۍ چھُ مےٚ یقین کٕہٕنۍ جوان روزِ نہٕ بِہِتھ۔ حضرت امام حسین، اَمہِ ساتہٕ کیٛاہ وَنہٕ أمِس بُزرگس؟ نہ، دَپہِ تُلو نا امام حسین ناو، یہِ چھُنا مظلوٗمی ہُنٛد آلو امام حسین۔ علی اصغر چھُ کھۄنہِ منٛز حضرت امام حسینس دپان، فراتس کُن کوٚرُن بُتھ۔ چھا کٲنٛسہِ حاجتھا؟ حضرت عباس چھُ باب الحوائج۔ چھا کٲنٛسہِ مُشکِلا؟ وَلہٕ کٔرِو عرضی پیش جناب عباسس برونٛٹھ کنہِ۔ کیٛاہ کوٚر اَمہِ ساتہٕ سید الشہداہن؟ یقین چھُم کانٛہہ أچھا روزِ نہٕ ودن روٚس، کانٛہہ جوانا روزِ نہٕ بِہِتھ۔ کیٛاہ کوٚر امام حسینن؟ کِتھ کٔنۍ دیُتُن قداوارس آلو، کِتھ کٔنۍ دیُتُن بٲے خاصس آلو۔ کیٛاہ ووٚدنس؟ ووٚدنس ہوو آواز۔ پانہٕ نَرِ امام حسین۔ مگر ییٚلہِ امام حسینن دوٚپنس وایو آبدار۔ وۄنۍ کیٛاہ کرِ امام حسین؟ مظلومی چھس نا، شمشیر کٔڑِن، قبرِ مبارک کھوٚنُن، علی اصغر زانان یہِ چھُ دۄدٕ تن، گُرۍ یِن فِکران بدنن، یہِ انہِ نہٕ تاب۔ کیٛاہ کوٚر امام حسینن ییٚلہِ اتھ شمشیرِ سۭتۍ زمینِ کربلاہس منٛز قبرِ مبارک کھوٚنُن، پتہٕ ووٚد پتہٕ مگر ییٚلہِ صٲبُن یہِ دوٚیِم مِصرٕ وَنو، سیٖنَن پٮ۪ٹھ تھاوو نَرِ، ییٚلہِ امام حسینن قبرِ سوو، کیٛاہ اوس کران؟ یہِ تُلۍزیو یہِ اکھ اکھ نٔر۔ ادٕ اوس امام لول گوٚبرو۔